Bismillahirrahmanirrahim. Elhamdülillahi ve kafa. Ve selamun ala ibadihillezine istafa. Amma ba'd. Kâl Allahu Teala fil Kur'anil Mecid. Fa'auzu billahi mineşşeytanirracim. Bismillahirrahmanirrahim. Subhanellezî asra bi'abdihi leylen minel mescidil haram. إلى المسجد الأقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين معزز سامعين برادران اسلام یوزن یہ رہت سے چلان یا چھے اس ونان اسلامی کلنڈر مطابق ماہ رجب المرجب یہ تریتس منز اس صندر وچھے دعا کران حضرت نبی پاک صلی اللہ علیہ وسلم اللہم بارک لنا فی رجب و شعبان و بلغنا رمضان ایم مطلب کو زور رہت بروہ اس تیاری کران حضرت نبی پاک صلی اللہ علیہ وسلم مائش آمچ یت کنا اس چھ وچان اس چھ کن چیزو کی سیزن ہی امان ایک اس تجر شیوان تجارتو کی سیزن ایک اس باغویل شیوان باغو سیزن اور کہا کار اگر کران چھ یہاں تا کہ اگر کہا واز کم اس تیمے چھ پتہ میون سیزن کار چھ سو چھے تیمی سیزن برو پنے تمام باقی کام کران وڑا مکلاوان تاکہ آت سیزنس گشینے میں کان پریشنی گسیں کی میں کام گشینے متاثر گسیں کی یتکنان اشی دنیا اعتبار پنین سیزن اسلام اس منز چھے آت قطر عبادتن قطر مستقل کی سیزن موسم تم منز کو اہم سیزن اہم موسم ایسے یتی سمنان چھے ماہی مبارک رمضان المبارک یتکنا اکھ انسان چھ سیزنس مز کماوان تمہ چھ پتہ سیزنس مز کماب اگر باقی رہتن بہ بہم تہ میون گھر چل میون گزار چل تمہ چھ پریشانی آسان کی تکیاز یوتا یہ عمر رہتن زین تیوت ہیکن تو باقی رہتن زینت کیت اگر دون رہتن ہوں تمہ سیزن چھ یہ کوشش کران کہ امن دو رتن کا صاحب یوت زینن ہمن دہ رتن کے سر میں پریشانی گسن کی یہ چن کا تیس کا جوزن سمجھا پرات کا چھ پتا اچ ٹور یزم یت اچ یوان سیاح نبر طرف تو من چ اکھ سیزن موسم اس اگر نہ تو یہ سیزن تو من سود گاو کے پریشان چ ورس اس تو یہ کو دنیا میں اعتبار اسلامی اعتبار چھ سیزن ربن دیت مت کہ دو یمن مز اس ہکو کام ایت مثلا یہ ریت چھ ایم پت یہ ماہ شابان ات شب برات شب برات چھ سیزن چھ راہ تک تیم پت چھ مستقل اس ریت ماہ مبارک اور ماہ مبارک اس ماہ چھ پت پتیم دہ دو زیاد پانا سیزن کس اور وہ اگر تمن دہ دون قدر کر کے کم شب قدر چھ اتے کر تھا تاک را تاک راسن کر تھا اگر نہ تاک راتن تھاپ کرے کم از گیش ونا تو ستوئی میں کارت کین سچ تو تمو یمزن سیزن ربن تھوئے ولی اللہ یمزن چھ اولیاء اللہ خدا اسن رید بند ام چھ آسان امن سیزن کن دوہن پراران آسان انتظار آسان چھ کران کارین تم دو تمن منز کرو اس عبادت اور ورش کمائی کرو خش پت اگر ورش کمائی کمائی گیش عبادت لیکن یہ سیزن دو گیشن زائی گسن مثلا یہ لیلۃ القدر اتا ون لیلۃ القدر خیر من الف شهر یوزا سے ایک ساسس رتس عبادت کرک تم کو زیادہ ثواب تری سے اگر لیلۃ القدر شب قدر سے عبادت کرک جس سیزن گئے اگر کنس قبول رات تم سو بیڑے گو پار تو بہرحال تو اس حضور اسلام انتظار آسان کران رجب اندر وچان اس ربا واتنا واسی ماہ شاہ مستی ربا واتنا واسی مد اللہ بارک لنا فی رجب و شعبان و بلغنا سو رکاوٹ گسانے کی سیزن کسی نے اتمند اس نیارون تو برحال تو عمر رہتو من چھ آخرت رجب المرجب یہ اتمند چھ تاریخی کے اہم واقعات پیش آمد
یہ چھ پنی فضیلت چن کیا خدا نے قسم اسن قران اس منچ آمد رات چھ با اور با رات منچ چور راتن بڑ فضیلت بڑ اہم چھ تم چھ اس ونا حرم محترم رات ان عدت الشهور عند الله 12 شهر فی کتاب اللہ یوم خلق السماوات والارض من اربع حرم رات بنے ربن با لیکن چور بنین محترم تات منچ زی قدا ذلحجہ محرم اور بچ یہ رجب المرجہ اتھ بروہ پیٹھے پنی تعظیم ایمان کرن ات رتس مز وچن اس تمن سنون کیا وچن یت مز اسلامی تاریخس مز سارو کھت عجیب غریب معجزہ یت رتس مز پیش آمد یت اس ونان معراج حضرت نبی پاک صلی اللہ علیہ وسلم معراج آئے کرنا کت رت مز یت رتس چونکہ آج عام طور پر ذہن اکنی مے اس اگ سوچا بہ سوچ کن کت پیٹھ کر بہ کت تو برحال مے پیو یہ معراج یاد مے دان اچ معراج ات متعلق کر بہ کت یہ معراج یوت بوڑ موضوع یا تہندس گھنٹس سوڑس گھنٹس ہکن ات گشت کی ات آج لکھان لکھن و قبر کت یہ چھ آمد ہتن مز لکھنے کی یہ آمد ساسن پیجن پیٹھ لکھنے یہ معراج کیا دلیل چھ اگر علماء ات کھولان چھ زیوٹ چھ کھولان میون پیغمبر نازنین گو عشا ٹائم پتہ گئے صبح وت بی واپس اور بستر تھی تھی گرم پور کائنات سا چکر دے تو یہ معراج ساروی کھت بوڑ واقعہ یوان مان معجزات مس پیغمبر یل پیغمبر ہن دعوی کران چھ تمس آسان پنی پیغمبر ہن دعوس پر دلیل پیش کرے یس دلیل چھ تہ دلیل چھ نام معجز اور معجزہ گس یا تھون معجزہ معجزہ گس سکم یس بیاک انسان ہیکن سہ کام کرت بیاک اگر کہ سہ کس کمال ہو یت کا یس پیغمبر آو تم ہو کہ نت کا معجزہ سیدنا عیسیٰ نبی علیہ السلام یل تشریف چھ انان دنیا اس مز تم دہ اس ڈاکٹری پیکس پٹ تم دہ اس ڈاکٹری سٹھا زیادہ پیکس پٹ ڈاکٹری اس پیکس پٹ لیکن اج بیمار اس تم یمن علاج اس گسا مثلا اون آسے انس اون علاج گسا مند لد بیمار آسے تس اون علاج گسا کہاں علاج اس گسا لیکن یل حضرت عیسیٰ علیہ السلام تشریف اون تمو ہو موئز تمو کور اون تی ٹھیک اور تمو کور مند لد بیمار تی ٹھیک یو تو یوت نہیں کہ تمو کور مرد تی زد اور مرد زد کرن چھو لکڑ کا تھا آج یوت میڈیکل گمت ترقی پیٹ سائنس گمت ترقی پیٹ وہ ہکان اچھن ٹھیک کرت کہ انک دتک انک لینس دتک لیکن انس کیا کرن ٹھیک وہ ممکن یہ وہ اگر کرن تہ انس ٹھیک اس پین کھا پرابلم دی عیسا سند موج اس پہ تم سے فرقہ پرگاہ مردن زند کر حضرت عیسیٰ علیہ السلام کر مرد زند قرآن ونان ات ہوں انکار کرت غرض یہ پیغمبر آئے تمو ہے معجزات کس ہو کم رنگ کس ہو کم رنگ حضرت سلیمان نبی علیہ السلام یوز بادشاہ بادشاہ آئے پنہ حساب معجزہ تم سن چل ہو معجزہ کی تم بنو تخت اخ لگر تک سہ وڑان آسمان مز وڑان نو اس تت ایئرپورٹ ضرورت نو اس تر رن وے خطر زمین ضرورت نو اس پائلاٹ ضرورت نو اس تیل تران ضرورت بس پکان اس قرآن ون غدو وا شہر روا ہوا شہر اور یہ سہ چیز چت وڑو وہ جہاز لیکن تھی پی ہاتھ دناسیر ات گوڑت کاری ہاتھ دناسیر کاری اور وہ تہ خطر خبر وسیت ما پی سلیمان پی وسیت کی سوز آسان وڑان تو غرض پیغمبرس چھ پن پیغمبری پیٹھ کی معجزات ہاوی سارے پیغمبر ہے معجزات سارے کھت زیادہ معجزات ہے حضرت نبی پاک صلی اللہ علیہ وسلم عجیب غریب معجزات کان دنیا کے انسان ہیں تم چیز ہوئی تھا یہ یوزن یہ چھ معراج کو واقعہ یہ شاہ کو معجز اور یہ معراج کو واقعہ چھ سوری عقل ہیور عقل آگو عقل خلاف بیا گو عقل عقل ہیور عقل خلاف چھ نہیں یعنی سائیں عقل ہیک نہ سمجھت کی اچھا مانو اتھے کر عقل خلاف گو عقل ون یہ ہیک نہ گشتی عقل خلاف چھ نہ سم معجز یہ آسان عقل ہیور آگو خلاف عقل بیا گو ما وراء العقل عقل کو تھود عقل خط اگر تھود آس یہ عقل ہنس کمی یہ معجز کمی
یِتھ کٔنۍ تہٕ بہٕ چھُس سَمجاوان کُس اکھ مَسلہٕ. اکھ اِنسان گوٚو صُبحٲے گوٗرِس نِش دۄد کھٮ۪نہٕ خٲطرٕ. گوٗرِس ووٚنُن مےٚ دِ حظ 5 کِلوٗ دۄد. بانہٕ نیُن اوس یورٕ 2 کِلوَن ہُنٛد. یُتھُے وۄنۍ 5 کِلوٗ ترٛایہِ اَتھ منٛز کٔژ روزَن؟ 2-3 رٲے. یہِ کَمِچ کٔمی چھِ؟ یہِ چھِ بانٕچ کٔمی, یہِ چھَنہٕ اَمِچ دۄدٕچ کٔمی چھِ. یِتھَے کٔنۍ یِم زَن معاوضات چھِ یِم اگر أسۍ سانہِ عقلہِ منٛز یِن نہٕ کینٛہہ, یہِ چھِنہٕ معاوضٕچ کٔمی کینٛہہ, یہِ چھِ سانہِ سٲنۍ عقل چھَنہٕ ییٖژ بٔڑ کینٛہہ. تَوَے آو اَسہِ گۄڈنٮ۪تھٕے وَننہٕ قۄرانَس منٛز یؤمنون بالغیب, یؤمنون بالغیب. اَسہِ چھِ غٲبَس پٮ۪ٹھ نہٕ ایٖمان اَنُن. غٲب مطلب یُس زَن سانہِ عقلہِ ہیوٚر عقل ہیٚکہِ نہٕ تصوُر کٔرِتھ. تہٕ گۄڈٕ چھِ معراجُک مسلہٕ سَمجنہٕ برونٛہہ چھِ اَسہِ یہِ ذہن بَناوُن یہِ چھِ سانہِ عقلہِ ہیوٚر, عقلہِ نٮ۪بر چھِ, عقلہِ خِلاف چھِنہٕ یہِ کِتھ. مثلاً بہٕ دِمہٕ مِثال اکھ معجزٕ, یِہوٚے ژھوٚٹراوُن. مےٚ ووٚن یہِ چھُ زیوٗٹھ تیُتھ مسلہٕ تہٕ یہِ ہیٚکہِ نہٕ یَتھ گٲنٛٹَس منٛز حل ہیٚکہِ گژھِتھ, سودَس گٲنٛٹَس منٛز کَتہِ گژھِ یہِ حل. حضرت نبی پاک صلی اللہ علیہ وسلم چھِ طایف گژھان, طایف. اور طایف کِس مٲدانَس منٛز چھُو تۄہہِ پَتہ تِمو کیٛاہ سلوٗک کوٚر پیغمبر نازنی صلی اللہ علیہ وسلم. سٮ۪ٹھاہ بُرٕ سلوٗک کوٚرُکھ, یوٗت بُرٕ سلوٗک کوٚرُکھ, پَتھراو کوٚرُکھ. اور حضوٗر اسلامَتھ دِژٕکھ یِمہٕ کَنہِ لٮ۪کھ تھۄکہٕ دَکہٕ, سُہ اوس الگ کَتھ, کَنہِ ٹُچِکھ. جِسمہِ اَتھَر منٛز درٛاو خوٗن. حضوٗر اسلام گٔے بے ہوش تہِ, بُخاری منٛز چھِ بے ہوش گٔے. حضرت جبریٖل علیہ السلام آے, ووٚنُن یا رسول اللہ, خۄدا صٲبَن وٕچھ تُہٕنٛز حالت کیٛاہ دٔلیٖلا چھِ. مےٚ حظ چھِ پرٛارنا, تٔمۍ حظ سوٗزمُت چھُ بیٛاکھ فرشتہٕ یُس زَن پہاڑَن ہُنٛد فرشتہٕ بل ملک الجیبال, تُہۍ ییٚمِس آرڈَر دِیِو تہِ کَرِ تی. یہِ چھِ کَران کَتھ, ییٖتِس کالَس آو جب یا نام یہِ فرشتَن ہُنٛد یُس زَن یہِ پہاڑَن ہُنٛد فرشتہٕ. یا رسول اللہ, بہٕ حظ چھُس سُے یَسٕنٛد بارَس منٛز تۄہہِ ووٚنو جبریٖلَن, بہٕ حظ چھُس خۄداے سٕنٛدِ طرفہٕ آمُت. اَسہِ حظ وُچھ تۄہہِ سۭتۍ کیٛاہ سلوٗک آو کَرنہٕ, وۄنۍ سوٗزنہٕ بہٕ رۄبَن تۄہہِ ماتحت. یِتھ کٔنۍ تۄہہِ مےٚ آرڈَر کٔر بہٕ کَرٕ تی, اگر تُہۍ ییٖژٕ بہٕ کَرَکھ أمِس سٲری نیستو نابوٗد. میون پیغمبر چھُ چوٗنٛکہِ رۄبَن تھوٚومُت ناو رحمت للعالمین, اگر ژٕ بہٕ آسہٕ أسۍ کیٛاہ ووٚنُکھ. حضوٗر فرمٲے نا مہٕ کٔرِو کینٛہہ, یِم آنَن نہٕ ایٖمان کینٛہہ, خبر یِہٕنٛز نَسل مہ آنہِ, بہٕ کَرٕ برداشت. یہِ ہیٚکہِ پیغمبر یہِ کَتھ ؤنِتھ, یہِ ہیٚکہِ نہٕ عام اِنسان کَتھ ؤنِتھ. ییٚلہِ اِنسانَس پریشٲنی ہٕنٛز اِنتِہا گژھِ, تِژھ گَنَن چھُ رۄب العالمیٖن نُصرت سوزان. ییٚلہِ تہِ کانٛہہ پریشان آسہِ, قۄرانَن تہِ ووٚن فَإِنَّمَا مَعَ الْعُسْرِ یُسْرًا, اِنَّمَا مَعَ الْعُسْرِ یُسْرًا. اکھ اِنسان چھُ کُنہِ ساتہٕ پریشان گژھِ, دَپان پریشان, پریشٲنی منٛز چھِ صبر کَرُن. ییٚلہِ اِنسانَس پریشٲنی ہٕنٛز اِنتِہا گژھِ, تِژھ گَنَن اللہ تعالیٰ پَتہٕ تٔمِس ترقی ہُنٛد اِنتِظام کَرِ. تُہۍ وٕچھِو قۄران, یی لَگیو اَتھِ. تُہۍ وٕچھِو حدیٖث, یی لَگیو اَتھِ. تُہۍ وٕچھِو تاریٖخ, یی لَگہِ اَتھِ. تُہۍ کٔرِو پنٛنہِ زندگی پٮ۪ٹھ تجرُبہٕ, یی لَگہِ. لیکِن شرطہٕ چھُ مُشکِل دورَس منٛز گژھِ اِنسان صبر کَرُن. مُشکِل دورَس منٛز گژھِ نہٕ واہِ وِلا کَرُن کِہیٖنۍ تہِ نہٕ. مےٚ کیٛاہ گوٚو, مےٚ بہٕ بہٕ روزَس اَتھ خٲطرٕ. تاریٖخ پٔرِو تُہۍ, سیدنا یوٗسُف نبی علیہ السلام چاہَس آو ترٛاونہٕ, تہِ تہِ اوس سَہلٕے. جیل خانَس منٛز آو ترٛاونہٕ, تہِ تہِ اوس سَہلٕے. ساروی کھۄتہٕ بوٚڑ پریشٲنی گٔے حضرت یوٗسُف نبی علیہ السلام ییٚلہِ تٔمِس تہمت آیہِ لَگان, ییٚلہِ تٔمِس آیہِ, لیکِن تہمت آیہِ لَگانہٕ, حضرت یوٗسُفَن کوٚر صبر, واہِ وِلا کوٚرُن نہٕ کینٛہہ. أمِس صبرٕ کہِ برکت واتنو کوٚت رۄب العالمیٖنَس. یِمو تہمت لَگٲو ہَس, تِمو کٔر سارے خزانچہِ کُنزَے حوالہٕ ژےٚ. اِجعلنی علی خزائن الارض, پَتہٕ اوس سورُے مٲلِک کُس, حضرت سیدنا یوٗسُف. لوٗکو دَپوس, لوٗکو ترٛوو چاہَس, لیکِن رۄبَس اوس نہٕ سُہ چاہَس ترٛاوُن, سُہ اوس کھالُن رۄبَس تختَس. تہٕ یِم حالات اگر یِن ژےٚ, تہٕ مےٚ حالاتَن چھَنہٕ گھبراونٕچ ضوٚرَتھ کینٛہہ, صرف چھِ صبر کَرنٕچ ضوٚرَتھ. ییٚلہِ صبر کَرو, اللہ تعالیٰ چھِ واتناوان کوٚت پَتہٕ, أکِس اِنسانَس خبر کَتھ مقامَس پٮ۪ٹھ. یِہوٚے سلوٗک کوٚرُکھ حضرت نبی پاک. حضوٗر اسلام ییٚلہِ اور گٔے طایفہِ کِس مٲدان, ساروی کھۄتہٕ زیادٕ مُشکِل صوٗرت یِہان. اَکہِ دۄہ کُس حضرت عایشہ صدیٖقَن عرضہٕ, یا رسول اللہ, عہدَس منٛز گوٚو سٮ۪ٹھاہ بٔڑۍ تکلیٖف تۄہہِ. عہدَس منٛز گٔے دَندانہِ مُبارک شہیٖد, اور پیغمبر سُنٛد دَندان مُبارک شہیٖد گژھُن چھُ لۄکٕٹ کَتھا. 7 صحابہ گٔے شہیٖد, حضرت حمزہ ہیوٗ شخص گوٚو شہیٖد. حضرت عایشہ پرٛژھان, یا رسول اللہ, مےٚ حظ چھِ احساس غزوَے عہدَس منٛز ووٚتھوُ تۄہہِ سٮ۪ٹھاہ تکلیٖف, اَمہِ کھۄتہٕ زیادٕ ووتوٕ زانٛہہ کانٛہہ تکلیٖف تۄہہِ, اَمہِ کھۄتہٕ زیادٕ؟ دوٚپمَس عایشہ, واریاہ وٲتِم,
لیکن اوہد کھوتے زیادہ تکلیف ہو تم تیل یل بہ طائفہ کس مودانس مز گوس سوز بڑ سخت سوز بڑ سخت وچھ میں تمس تفصیل تہ منگی آج تھوڑا بہت پتہ ات یل سختی ہز انتہا گئی اللہ تعالیٰ چھ تھوت تلان پت اللہ تعالیٰ چھ پلان کیا یہ چھ علاوہ ول ونان آج چھ محنتک دور پتہ چھ نصرتک دور محنتک پتہ یوان کس دور پت بس رب سن پت حضور علیہ السلام آئے اور طائفہ مودان پہ واپس پریشان اچھا یہ تو یوت نہیں کہ یہ واپس آئے مکہ لوکو دیتن اندر تے اسن کی اندر دیتن اسن تو کو دیور چہ درا کے بہرحال کے نفر آج زیر زیر منز بیت حضور چاہے اندر خدا صبر مون یل میون پیغمبر میں نے موجوب ای سختی برداشت کران چ میں چھ پیغمبر کس وہ تھوت مقام ات آئے ایم پریشانی پتہ آو معراج کر معراج معراج واقعس من ہر چیز بس سبق یعنی کہ واقعہ پرو تو پکو اتھے کن ہر چیز من سبق گڈنک سبق یس انسان یس یہ بڑ پریشانی اور دنیا من کھان یس پریشانی دنیا من ہر انسان کی پریشانی یاد تل تھی صبر کرو اس اور صبر انتہا گھس تم پہ یہ نصرت دور تمام پریشانی کرس ان شاء اللہ ختم بہرحال تر تو یل حضور اسلام دیت ربن موجس پران حضرات ام چیز پتہ پران حضرات ام چیز پتہ تاز اتن موقع پہ گا کہ مجلس راتس آسان مجلس عالم اس سہ کت کر اتنے لوکن پتہ معراج کت ون آج گو سوری پانے آج بچار پتہ تھی معراج دلیل کیا وچ پران یوتا پتہ نین چھ پتہ کی خاص طور اس زن میر وائز خاندان اس ام اس سٹھا اسلامس رش ام جمعہ واضح ستی اور بڑ دہ وات سڑس دہس مزہ تذکر کرن بڑن چیزن ہند یہ روزان بوزن ورس ہم چیز محفوظ روزان یہ بچور تھوان یاد یعنی پہ وہ سلسلے ختم گو وہ نئی نسل آسان پتہ بلکہ بہس ونان پرانے زمان پرانے زمان مطلب گو کی پتھ اسلامی تاریخ یاد تھاون چھ فرض کفایہ اسلامی تاریخ یاد تھاون چھ فرض پرانے نوس کیلنڈر نوس گر نوس بورڈ مسجد بورڈ لیکن بجن تین تو آسان اسلامی تاریخ یاد کیا اس یاد آسان تمہن اس پتہ آج فلین بورڈ دہ آج فلین بورڈ دہ آج یت رس مجھے بجن اس یاد مقصد اس نسان بوڑ دہ کھینس ناٹہ پھول کھیم ناٹہ بتہ کھیم مقصد تو آسان یہاں کھان نفر یہ اس اور امس بزرگ زندگی یس نائے اس برو اور ایمان حرارت بہت گھس آج وچتو تھی گھر مزہ ٹائم کیلنڈر وتو پہ آسان مسجد آسان دہ امام صاحب ڈیٹ بدلا پریزیڈنٹ ڈیٹ بدلا پتہ پہ نبر کن آج کی تاریخ اسلامی تاریخ حرام پتہ روزان کی آج روزان پتہ کی الا روزان یہ شب برات ہش کار آ شب قدر ہش کار آ ماشا مزہ اٹھووہ دہ کن کتر عیز یاد آسان عیز باقی پریشانی آسان حالانکہ پور بہانہ رتن ہند ڈیٹ تاون اسلامی تاریخ فرض اگر نا یاد آس محلس مز کنس نفرس سوری محل گھن گنہ گار سوری محل گھان بہ ترا تو مسئلہ یل بہ مش ات گند گئی بیک سائڈ مسئلہ توے سن معاملات کم گسان سن معاملات توے اسلامی تاریخ گسان اسلامی تاریخ حساب ساری چیز گسان اور سائی اکثر عبادت ات صبح چھ وارکار قربانی ین واجن قربانس مز گھی آسن چھ لوکٹ جانور وہر سن اور بوڑ جان گھس آسن دوور تی گھس آسن لیکن دور تو وہر سن کتھ گھس آسن انگریزی کیلنڈر کہ اسلامی کیلنڈر توے سن حضرات امس یس زن ووت ضائع آو گھر ات مز ساول پوت ضائع ام سن ڈیٹ آف برتھ اس لکھت تھا ڈیٹ آف برتھ اس لکھت تھا کی موجوب صبح وچو قربان تم آس اس آج اس ہمن وچھا وس دند پوز ونیا اپوز ونا وہ پیوان تس پہ بھروسہ کرا یہ وہر سن ٹھیک کیا پریشانی پیوان تم سن اس آج چھ شرین ہند ڈیٹ آف برتھ اس سیود کی شرین ہند دت سا یور ماسٹر جی ڈیٹ آف برتھ تم دم نا یہ چلی نا کھین اس لکھو یور پانے تک یہ گھس میٹرکس آسن یت وس سن ہو ڈیٹ آف برتھ اپوز ہچن ماسٹر گوڈت یس زن ماسٹر لکھن اپوز ڈیٹ آف برتھ ٹوٹل غلط سی لکھو یس زن صحیح ڈیٹ آف برتھ خر تر یل مس معراج ز لفظ عربی میں استعمال اک گو اسرا بیا گو معراج اسرا گو سہ سفر یس زن حضور اسلام کور مسجد حرام پہ مسجد اقصا ست ات ونان اسرا
بیاکھ یوزن مسجد اقصا پٹ کورک لا منتہ لا منتہ تو عقل وایت سن اچھ بنا معراج اچھ بنا معراج تو اسراء یہ قرآن سے ثابت اور باقی معراج احادیث مبارکہ سے ثابت تو بہرحال عوام مس بنا دونوں معراج چاہے ہو ایسن چاہے یہ ایسن بوش تو بو چھوڑا تھوڑا تھوڑا بیچ گسان یوگن کت بیت حضور الاسلام چھ آمد تھکت ہرت اور کت پڑھن طائف کے مودان پہ اور یہ باسان ورود کہ سہار یہ ساری سہار سہار چنان پہ آخری سہار حضرت اللہ سدین کنس نیک انسان پتھر پینا حضور الاسلام مکس مز تشریف فرما اور حضرت ام ہانی سن گھر حضرت ام رضی اللہ تعالی عنہ یہ ام ہانی زنین کش خوش گسان کچھ سات حجس سہ جائے سامس وہ مسجد حرامس مز ام ہانی سند گھر سامد مسجد اگر کھانا علم سمکھو تس ونزو یہ ام ہانی سند گھر کت ات لگی انداز سے حضور کت پہ کر کیا معراج لیکن سن گسان یور یور گسان علم سے رب دسان سن یور گھر خزر کئی سنان تو ہو کئی سنان وہ کھانا تو یہ پریشانی آپ تس گھر تین تاریخی چیز پتہ کت وہ مقدس چیز چھ پتہ دلیل کیا حضور علیہ السلام کہیں گھر حضرت ام ہانی گئے حضرت علی کرم اللہ تعالیٰ وجہ سن ہمشیر حضرت علی کرم اللہ تعالیٰ وجہ ہمشیر اور نبی پاک صلی اللہ علیہ وسلم واتے سن پتر بین یل حضرت علی گو پتر بو یہ کیا گئے پتر بین اچھا یہ تو کہ عام خاتون کہ ام ہانی امس سٹھا بوڑ تعلق حضرت نبی پاک سٹھا زیادہ پیغمبر نازنین تس امس سٹھا قدر دانی کر اک واقعہ بخاری مز آمد بار بار آمت بخاری مز یل حضور الاسلام مکہ فتح گو تس گنو سوری حکومت حضورس نش ساری سارے نام معاف کر لیکن بہ نفر آئے تم یم ناؤ ہٹ لسٹ من ناؤ تھا ہٹ لسٹ بنو نا کشر ہٹ لسٹ سو ہٹ لسٹ کمو تو نا تھا بہن نفرن لکھو کیا یتھ جائے لاگن گھن تراؤن کی ہم مار تک تمو جرم تو یوت شدید گومت معاف آو کر ہر کت مز فتح مکس پہ آو معاف کر لیکن اڑ نفر آئے تم باضبطہ آو تہد ہٹ لسٹ مشتہار کرو یہ تراؤن یل برحال کور حضور اعلان ات من نم سند ہوور کی نفر ورویک نفر کمس ام ہانی سند تم ورو نفر تم یہ ناؤ کت مز ہٹس مز بہ کیا بن اور مکہ گو فتح حضرت علیس رضی اللہ تعالیٰ عنہ کیا واتن تم بن ہند ورو بن ہند لیکن اسلام مان کہ بن ہند وری رشتہ آو حکومت پٹ آرڈر یہ نفذ کر ات مجھ رشتہ داری تو لحاظ تاون حضرت علی درو تلوار ہیت ام تراوک نا بھائی یل ہم سور بہت ہم ہپر ثلان علی ٹھانڈا تم یل حضرت ام ہان وچ علی شرارت دپس بھائی گئی خری سے دپس حضور نا ہٹ لسٹ مز کی نال وہ ورو چین ام تک بہت ست بہت تمن ٹھانڈا یتھ یہ وچ مان کم ورک نفر بہرحال ہمدردی آس دپن ہے یوکن بوز نیر تم دم مے پناہ تم ہیکن سہ کر ون حضرت دم پناہ تم ہیکن سہ کھین کر حضرت علی چون پناہ کیا یہ حکومت طرف آرڈر زنان ہند یل چلے تیل گھر دنیا تباہ نیر بہ حکم حضرت علی تم تراوان ام ہانس گو یقین آج تم مر علی ترائک نا یل اور علی سن تلوار ہے نیر حضرت علی پتہ سہ پتہ مانے سہ کنس درائس علی ٹھانا ٹھانا ام ہانس یل طور پھر کہین آن چلان ام ہانی آئے دوان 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 ٹھانا حضور الاسلام حضور الاسلام اہد اتی بہت سران کران غسل فرماوان اور غسل خان اس نا کتے غسل خان دپان حضور اس نبر کن سران کران پرد اس تھومت گنڈت تھومت تت پردس اس تف کرت دختر نازنین حضرت فاطمہ رضی اللہ عنہا آج اٹھ اٹھ غسل خان آسا کج آسان اٹھ ات غسل خان دے اے نبر کن شور گسان نبر کن شور حضور غسل خان مزے کر فاطمہ یہ کس شور کران یہ کیا ہے پیچے کران شور کس واتے نام یہ ہمس کیا واتے فاطمہ یل حضور گئی نا پیچن پپ گئیس پپ گئیس پپ یہ حض کرنا یہ دلیل کیا
آ یِتھے کٔنۍ دپان دپان یا رسول اللہ علی حظ پتہٕ چھِ دپان میانٮ۪ن وٲرِوَن یہِ نہٕ حظ ترٛاونہٕ یَلہٕ کینٛہہ، مےٚ حظ دیُت تِمن پناہ، اَتہِ حظ چھِ ہیٖٹ وارنٹ آمٕژ یِمن خٲطرٕ، مےٚ حظ دیُت تِمن پناہ. حضوٗر اوٚن أتی غسل کھران کران، نیر اُمہِ ہانی، یَس ژےٚ دیُتُتھ پناہ تَس چھِ میانہِ تہِ پناہ. درٛاے اُمہِ ہانی، آے حضرت علی دوٚپمَس ژٕ کوٚت؟ دوٚپمَس بہٕ ژھٕنے مےٚ مٔرِتھ، ترٛاوَے نہٕ بہٕ یَلہٕ. دوٚپمَس مےٚ اوٚن مےٚ سرکٲرۍ آرڈر، ژٕ ہیٚکہٕ نہٕ کِہیٖنۍ کٔرِتھ. دوٚپمَس کٔمۍ؟ دوٚپ مےٚ اوٚن مےٚ ہیٚرِ سرکارِ پٮ۪ٹھ. کَتہِ پٮ۪ٹھ؟ سرکار. یَسُنٛد احترام پیغمبر یوٗت کَرِ، انداز لوگو کوٗتاہ، یوٚت مےٚ زِمنَن واقع انداز آو یہِ کوتاہ پیغام، نہ حظ آرڈر چھُ گوٚمُت، آرڈر نیوٗ پیغمبرن واپَس قسمانَس پٮ۪ٹھ. حضرت اُمہِ، أمِس حظ اوس پیغمبر نازنس حظ یوٗت زیادٕ تعلُق، یوٗت زیادٕ تعلُق کہِ دُنیا اگر اَکہِ تَتہِ نہ حظ میون پیغمبر، میون پیغمبر حضرت نبی پاک بلا ترٛٲے حضوٗر چھِ اِہِنٛدے گَرِ شیٚنگِتھ، کٔنۍ گَرِ حضرت اُمہِ ہانی گَرِ، پَنٕنۍ کُو بیٚنہِ ٲس. بہرحال گٔیَس بِہتھٕے تہٕ دَپان حضوٗر اِسلام وَنان چھِ بہٕ اوسُس شیٚنگِتھ، لیکِن شیٚنگِتھ اوس نہٕ پوٗرٕ پٲٹھۍ کینٛہہ، اَتھ ٲسۍ وَنان عربی بین النومِ والیقظہ، أڑہان شیٚنگِتھ أڑہان ہُشار. نفر زٕ گٔے، نفر ترٛےٚ آے، اَکھ بیوٗٹھ کھۄرو طرف، بیٛاکھ بیوٗٹھ سربہٕ بارکہٕ طرف، یِم چھِ پانہٕ ؤنۍ کَتھ کَران، بیٛاکھ بیوٗٹھ سایڈَس، یِم چھِ کَتھ کَران. یہِ چھِ پِرٛژھان اور حضوٗر اِسلام یُس زَن اَتہِ ٲسۍ، حضوٗر ٲسۍ شیٚنگِتھ، حضوٗرَس اوس سایڈَس منٛز حضرت جعفر اور یور سایڈٕ اوس شیٚنگِتھ حضرت حمزہ، منٛزٕ باغ ٲسۍ حضوٗر اِسلام شیٚنگِتھ، پیغمبر نازنہِ اوس شیٚنگِتھ کَتھ منٛز، منٛزٕ باغ، ہُم چھِ دۄن سایڈَن شیٚنگِتھ. یِم نفر آے، اَکھ گوٚو کھۄرو طرفہٕ کھڑا پاے مُبارکہٕ، بیٛاکھ گوٚو سربہٕ بارکہٕ طرفہٕ کھڑا، یِم چھِ پانہٕ ؤنۍ کَتھ کَران. یہِ چھِ وَنان أمِس اَنان یہِ کُس، یِمو منٛز کُس ہُہ چھُ، یِم چھِ کوٹ وٲڈسٕے منٛز کیٛاہ تھانۍ کَتھ، یِمو منٛز کُس ہُہ چھُ؟ ہیو دوٚپنَس یُس ہا ساروِیو کھۄتہٕ رُت چھُ. بیٛاکھ ہُہ تہٕ کُس ہُہ رُت؟ ہیو مٔنٛزِم ہا مٔنٛزِم کیٛاہ چھِ. دَپان حضوٗر اسلام یِمو کٔر کَتھ کوٹ وٲڈَس منٛز، بہرحال یِم درٛاے، کوٚر نہٕ یِمو اَتھ راتَس منٛز کٕمو، یِم آے یِمو کٔر کَتھ، مےٚ بوٗز کَتھ، لیکِن کوٚرُکھ پوٚرُکھ نہٕ خبر کیٛاہ کَتھا کٔرٕکھ. یِم ٲسۍ خۄداے سٕنٛدِ طرفہٕ فرشتہٕ، خۄداے سٕنٛدِ طرفہٕ. حضوٗر چھِ شیٚنگِتھ، یِم چھِ کَتھ کَران، حضوٗر چھِ بوزان. تَوَے چھُ سون عقیٖد پیغمبر نازنی صلی اللہ علیہ وسلم چھِ چشمانی مُبارکہٕ شیٚنگان، دِل مُبارک چھِ بیدار. پیغمبرَس گوٚو یِہوٚے خصوٗصیت، عام اِنسان تہٕ پیغمبرَس چھِ کوٗتاہ آسمان فَل، زٔمیٖن دۄہ ژٕ تہٕ بہٕ چھِ شیٚنگان، اَسہِ چھا پَتہ لَگان کیٛاہ، اَسہِ چھِ خاب تہِ روزان صُبحَس تاونَس یاد، وۄنۍ کَتہِ روزِ کُس یاد. تَوَے کوٚر حضرت عایشہ صدیٖقَن اَکہِ دۄہ سوال، یا رسول اللہ تُہۍ حظ چھُو وُضوٗ کٔرِتھ کُنہِ ساتہٕ شیٚنگان اور کھرٛۄکھ تہِ چھِ کھَسان، تُہۍ حظ چھُو وۄتھان پَران چھُو نٮ۪ماز، تۄہہِ ووٚنوُ خبر کٲنٛسہِ پھِرِ اگر کانٛہہ شۄنٛگ، شۄنٛگنہٕ سۭتۍ چھُ وُضوٗ پھُٹان، تۄہہِ چھُو نہٕ حظ وُضوٗ پھُٹان، تُہۍ کیٛازِ یِتھَے کٔنۍ نٮ۪ماز پَران؟ عایشہ صدیٖق ٲسۍ تِم سوال کَران، حضرت عایشہ اگر نہٕ یِم سوال کَرِ ہے یِم تہٕ ہٮ۪کہٕ ہن یِم مَسلہٕ حل گٔژھِتھ. یہِ چھِ احسان اَسہِ کٔمۍ سُنٛد؟ حضرت حضوٗر علیہ السلام فر عایشہ ژےٚ چھی نہ پَتہ کِہیٖنۍ تہِ نہٕ، تَنام عینی وَلا یہِ نام قلبی، میٛانہِ چشمانہِ مُبارک شیٚنگان، دِلہِ مُبارک چھِنہٕ شیٚنگان، اور اَسہِ چھِ غفلتَن نیٚنٛدرٕ پٮ۪وان، اَسہِ چھِ وُضوٗ پھُٹان، تَوَے پھُٹہِ نہٕ پیغمبر سُہ وُضوٗ. شیٚنگان کیٛاہ چھِ؟ صرف چشمان. أمِس سۭتۍ گژھِو تۄہہِ اَکھ ہُہ مَسلہٕ تہِ حل. حضوٗر علیہ السلام چھِ اَکہِ دۄہ سفرٕ پٮ۪ٹھ واپَس پَکان، بُخاری ہِنٛز رِواج چھِ، سفرٕ پٮ۪ٹھ پٔکۍ حضوٗر واپَس، راتلہِ چھِ پَکان صحابہ راتلہِ واپَس، ہے راتلہِ حظ پَکان چھِ سیٚکہِ مٲدانہٕ مٔنٛزِ حضوٗر اِسلام صحابہ ہٮ۪تھ، ہوا چھِ پَکان میوٗٹھ میوٗٹھ ہوا، گرمی منٛز ہوا کیُتھ لَگان چھُ ٹوٹ، اور بیٚیہِ کہِ عربٕچ صاحب صٲب وَنان، یا رسول اللہ تھکاوَٹ حظ گٔے، تھکاوَٹ حظ گژھِ، أسۍ حظ کَرہو آرام. حضوٗرن فرمٲو، یار وُہ ووت نٮ۪مازِ ہُنٛد ٹایم، یار مطلب پٔکِو را بیٚیہِ ہا رَس کھنٛڈ، نٮ۪ماز پٔرِتھ ہا وٕچھو کیٛاہ گژھِ. ہے یا رسول اللہ کوٚٹھۍ حظ کَٹ، کۄٹھٮ۪ن حظ کٔرٕن دَگ، وَ حظ شیٚنگو رَس کھنٛڈ. ییٚلہِ أکۍ تہِ ووٚن بیٚکہِ تہِ، حضوٗر ٹھیٖک حظ کٔرِو سا، ییٚتہِ ییٚتہِ شیٚنگو. لیکِن مَسلہٕ چھُ یِہن اَنو، نٮ۪مازِ ہُنٛد ٹایم آسہِ، تھوٚد کُس ہُہ تُلہِ، اَن الارام چھِ تھاوُن، وۄنۍ تھاوو أسۍ موبایل تِم ٲسی نہٕ تِمَن، وۄنۍ کُس کَرِ؟ أکِس نَفرَس چھو قۄربٲنی، یِتھ کٔنۍ علاقہٕ وٲلۍ چھِ وَنان اَکھ دِیِو قۄربٲنی بیٚیہِ زٕ رٲچھ. تہٕ بہرحال حضرت بِلال دوٚپُن، وَلہٕ حظ بہٕ حظ دِمہٕ ڈیوٗٹی. کُس وَنان؟ شۄنٛگہِ تُہۍ، یہِ چھِ أکِس قۄربٲنی دِنۍ، اَتھ ہیٚکہِ بیٛاکھ آرام سانہٕ. بہرحال شۄنٛگہِ ٲس سٲری تہٕ حضرت بِلال چھِ ڈیوٗٹی دِوان. بِلال نہٕ وۄنۍ کَتہِ روزٕ بہٕ ہُشار، حضرت بِلال نہٕ وَلہٕ بہٕ پَرے تحجُد، پَران تحجُد، پَران تحجُد، وٕچھ ووٚتھ یُتھ تھوٚد، وٕچھان چھُ اُکُن گاشَس کُن، نظر تھوٚوُن اُکنُے ڈَکھ دِتھ بیوٗٹھ وٕچھان. بِلال پَرِہے وٕ بانٛگ، یُتھُے گاش ہیوٗ یی ہے بِلالَس تہِ پیٚیہِ نیٚنٛدٕر.
بلال اس تہِ پیٚیہِ بِلال تہِ مَس تہٕ کھرٛۄکھ یوٚتُے یوت نہٕ کِہیٖنۍ یوٗت گوٚو بُخاری رِوایت چھِ آفتاب کھوٚت آفتابہٕ کھوٚت ہے آفتاب حظ کھوٚت ییٚلہِ تَژَر ہیوٗ کھوٚت اَڑٮ۪ن صحاب صٲبَن گٔے أڑۍ صحاب صٲب ہُشار ہے پریشٲنی گٔے أڑۍ چھِ وَنان بُخاری منٛز رِواد گۄڈنیُک کُس گوٚو ہُشار گۄڈنیُک گوٚو ہُشار حضرت ابا بکر صدیٖق حضرت ابا بکر ابا بکر صدیٖق پریشان آ یہِ کیٛاہ سَنا گوٚو یہِ کیٛاہ سَنا گوٚو گوٚو بیٛاکھ ہُشار گوٚو بیٛاکھ ہُشار پیغمبر نازیٖن چھِ وٕنۍ شیٚنٛگتھٕے پیغمبر نازیٖن چھِ وٕنۍ شیٚنٛگتھٕے دَپان ییٚلہِ یہِ پریشٲنی گٔے حضرت عمر فاروق گوٚو ہُشار پٲنٛژمِس نمبرَس پٮ۪ٹھ یُتھُے یِم وٕچھ حضرت عمر فاروقُن تُل شور پَنٕنۍ مِزاج سُبحان اللہ اعوذ باللہ الحمدللہ شور أمۍ سٕنٛدِس شورَس گوٚو حضوٗر تہِ ہُشار صلی اللہ علیہ یُتھُے گوٚو پریشٲنی گٔے صحاب صٲبَن یہِ ما چھِ چون تہٕ میون اَسہِ راے نماز دِ ہِشی کَتھ اَسہِ چھِنہٕ پریشٲنی آسان تِمَن پِرٛژھِو یُس زَن کیٛاہ راے نماز راے نماز راے جماعت راے ٹایمہٕ ما نیرِ یہِ چھُ تِمنٕے یِمَن نمازِ ہُنٛد قۭمَتھ پَتہ تِمَن کیٛاہ پریشٲنی آز چھِ سٲنۍ حضرات آز رٲو نماز سُنتَن نہٕ دِوان اہمیت کینٛہہ أڑۍ چھِ وَنان نہ قضاے عُمری تہِ چھُنہٕ پَرٕنۍ اللہ والیو کَرے تُہۍ ییٚلہِ قضاے عُمری جٲری وَلہٕ سا اَسہِ سۭتۍ نیر ژتجِہَن دۄہَن کَرُم قضاے عُمری پوٗرٕ یاد تھٲیِو بُخاری ہِنٛز صحیح رِواج حضرت نبی پاک صلی اللہ علیہ وسلم پَرنو پیشَن نماز پیشَن نماز پَتہٕ کیٛاہ چھِ اَسہِ پٮ۪وان کٔژ رقٕژ پَرٕنۍ زٕ چھِنہ سُنت حضوٗر اَسہِ سَبَس آو مال کیٛاہ تھٲیِتھ مال حضوٗر چھِ بٲگراوان بٲگراونَس منٛز لوٚگ یوٗت ٹایم یوٗت ٹایم دِگرُک ٹایم گوٚو اَمہِ مطلب گوٚو وۄنۍ ہیٚکہِ نہٕ حضوٗر اِسلام کُس پٔرِتھ سُنت ہیٚکہِ نہٕ پٔرِتھ تِکیٛازِ ییٚلہِ ٹایم مۄکلیو وۄنۍ یی نہٕ قزا کَتھ چھِ یِوان کَرنہٕ صرف قزا یِوان فرضَس کَرنہٕ قزا چھِنہٕ یِوان سُنتَس کَرنہٕ اور قزا کَتھ چھِ وَنان کٲشُر قزا گوٚو الگ شریعتُک قزا گوٚو الگ کٲشرِس اگر جماعت رٲو دَپان مےٚ گٔے نماز قزا نہ نہ اَتھ چھِنہٕ وَنان قزا گٔے اگر نمازِ ہُنٛد ٹایم درٛاو اگر نمازِ ہُنٛد ٹایم درٛاو مثلاً فجر نمازِ ہُنٛد ٹایم چھُ آفتابہٕ کھَسنہٕ برونٛہہ برونٛہہ اگر آفتابہٕ کھَسنہٕ برونٛہہ برونٛہہ نماز پٔرٕتھ ژےٚ جمٲژ بغٲر تہٕ اگر پٔرٕتھ توتہِ یی مانٛنہٕ اَدا قزا کَر یی مانٛنہٕ ییٚلہِ نمازِ ہُنٛد ٹایم تہٕ بہرحال حضوٗر اِسلام ہیٚکہِ نہٕ أمۍ زَرکٲژ پٔرِتھ ییٖتِس کیٛاہ گوٚو ٹایم دِگر گوٚو وۄنۍ کیٛاہ بَنہِ اَتھ زَرکٲژ راے پریشٲنی کیٛاہ چھِ ژےٚ تہِ مےٚ چھا پریشٲنی بُخاری ہِنٛز رِوایت چھِ حضوٗر علیہ السلام ٲسۍ دِگرٕ پَتہٕ ڈیلی زَرکٲژ رقہٕ پَران کٔژ حالانکہِ دِگرٕ پَتہٕ چھِ نماز مَنا لیکِن حضوٗر ٲسۍ نہٕ پَران کٔژ رقٕژ زَرکٲژ ٲسۍ پَران ڈیلی کَمہِ پَتہٕ اور کوتاہ ییٖتِس کالَس نہٕ یِم دُنیا نہِ تشریٖف نیوٗکھ دوٚپُکھ کیٛازِ تُہۍ کیٛازِ پَران دوٚپُن مےٚ چھِنہ تَمہِ دۄہ چھِ یِم زَرکٲژ رایہِ منٛز کٕم اور وٕنۍ چھُنہٕ تِہُنٛد مےٚ ثواب حٲصِل برابر گژھان کینٛہہ اگر بہٕ وقتَس پٮ۪ٹھ پَرٕ ہا یوٗتاہ تِمَن تَمہِ دۄہ مےٚ ثواب حٲصِل گژھِ ہے برابر روزِ عُمرِ یِم زَرکٲژَن ہٕنٛز قزا کَران تَمہِ پَتہٕ فرمووُکھ وٕنۍ چھُنہٕ تِہُنٛد حق اَدا گژھان یہِ کَتھ لَگہِ پَتہ یہِ لَگہِ پیغمبرَسٕے پَتہ یہِ لَگہِ ؤلی خۄدایسٕے پَتہ یہِ لَگہِ تَس پَتہ یۄس زَن نمازِ ہِنٛز اہمیت آسہِ ژےٚ تہِ مےٚ چھِ یہِ کَتھ ژےٚ تہِ مےٚ چھِنہٕ پریشٲنی گژھان کینٛہہ او پاپَس اَسہِ بیٛاکھ مَسہٕ کٔر یاد حدیٖث چھِ یہِ حضوٗر ٲسۍ پَران زَرکٲژ نماز کَمہِ پَتہٕ وَن ژٕ پَرَکھ ژےٚ خٲطرٕ چھُ اِجازت تَوَے گوٚو اَکھ گوٚو حدیٖث آسُن بیٛاکھ گوٚو سُنت آسُن اَکھ گوٚو حدیٖث بیٛاکھ کیٛاہ گوٚو اَسہِ چھِ عمل کَرُن سُنت اَسہِ چھُنہٕ حدیٖث پٮ۪ٹھ عمل کَرُن تَوَے چھُ سون ناو اہلِ سُنت کیٛاہ چھُ ناو ہر حدیٖث ہیٚکہِ نہٕ سُنت ٲسِتھ نَتہٕ چھِ یہِ حدیٖث حضوٗرَن کیٛاہ پوٚر حضوٗرَن پٔر زَرکٲژ نماز کَر دِگرٕ پَتہٕ پَرکھ اور ہمیشہٕ ٲسۍ پَران زانٛہہ ترٛٲوکھٕے نہٕ کِہیٖنۍ لیکِن ژےٚ تہِ مےٚ چھِنہٕ اَتھ حدیٖث پٮ۪ٹھ عمل کَرنُک اِجازت حدیٖث چھُ یہِ لیکِن یہِ چھُنہٕ سُنت کِہیٖنۍ تہِ نہٕ حدیٖث کَر بَنہِ سُنت یہِ ہیٚکہِ اَکھ عٲلِم فٲصلہٕ کٔرِتھ عام اِنسان ہیٚکہِ نہٕ یہِ فٲصلہٕ کٔرِتھ کِہیٖنۍ تہِ نہٕ حدیٖث گوٚو الگ اور سُنت کیٛاہ گوٚو خٲر یہِ موضوٗع ترٛٲیِو بیٚکہِ سَر یَلہٕ بَرحال حضوٗرَس رٲو نماز صحاب صٲبَن رٲو نماز جماعت رٲو آفتابہٕ کھوٚت آفتابہٕ پیغمبر نازیٖنَس کۭژاہ پریشٲنی گژھِ وۄتلہِ آے اور عُمر صحاب صٲبَن گٔے زیادٕ پریشٲنی یِمو ووٚن یا رسول اللہ أسۍ کَرو آرام تِکیٛازِ وجہ کُس بَنیو وجہ بَنے نہٕ یِمنٕے یِمَن چھِ سٮ۪ٹھاہ شرمندگی اَسہِ کیٛازِ پوٚن پیغمبرَس تیُتھ مَشوَر یِم مَشوَر سۭتۍ پیغمبر نازیٖن پریشان گٔے حضوٗرَس طورٕ پھیٖرِ صحاب صٲب گٔے پریشان حضوٗر اِسلامُن او ما ما کٔرِو ما کٔرِو حضوٗرَن بُلوو ابوٗ بکر سۭتۍ ابوٗ بکر او ژےٚ چھُیا پَتہ گوٚو کیٛاہ دوٚپمَس یا رسول ؤنِو دوٚپنَس بِلالا اوس پَنٕنۍ کِنۍ ہُشارَے حضوٗر صٲب آیہِ نہ وحی فوراً
یہا یُتھُے ڈاک دِتھ بیوت أمِس آو شیطان دِوان چھُس یِتھ کٔنۍ تَس بَچَس دِوان چھِ تھپکی تھپکی شنٛگ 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 بِلال اَسہِ تَپے نِنٛدٕر بِلال نہ چھَنہٕ پَنٕنۍ کوتٲہی گٔمٕژ بہرحال یہِ گوٚو تہٕ بوز کَتھ نِش حضرت ابوٗ بکرن بوز کَتھ نِش حضرت نبی پاک ابوٗ بکرن گوٚو تسلی دِنہٕ خٲطرٕ حضرت بِلالَس بِلال سٕنٛز زیادٕ پَنٕنۍ دوٚپمَس بِلال کیٛاہ دٔلیٖل خٲرٕے ہیوٚر دوٚپنَس کیٛاہ سا وَنے ابوٗ بکر بہٕ اوسُس پَنٕنۍ کِنۍ وٕچھان گاشَس کُن گاش یی مےٚ ہا اوس کُس یِم بَلاے تِم ہا دِژ مےٚ یِتھ کَنا ہیوٚر دوٚپمَس داج مےٚ ووٚن گۄڈٕ تۄہہِ پیغمبر نازیٖن یہِ کَتھ ژےٚ کیٛاہ گوٚمُت اوس یہِ تہٕ پیغمبرَس چھِ آسان وٕچھو اَکہِ طرفہٕ چھِ پیغمبرَس یہِ چیٖز بِلالَس یہِ گوٚو تہِ ووٚن حضرت بِلال سٕنٛدۍ وَننہٕ برونٛہہ پانَے حضوٗرَن کَس ابا بکرِ لیکِن بیٚکہِ طرفہٕ وٕچھو پیغمبر آفتاب کھوٚت اَتھے چھِ لَگان اَتھَس بَلا حضوٗر دراے نیٖرِو سا وٲتۍ سو بٕتھِ اور بٕتھِ سو بٕتھِ پٔرِو سا مانٛگ اور مانٛگ پٔرِو وَسا پَرو با جماعت نماز اَمہِ مطلب گوٚو اگر نماز قزا تہِ گٔے أسۍ ہٮ۪کو سُہ نماز کیٛاہ پٔرِتھ ہرٕے چھِنہٕ کُنہِ ساتہٕ چھِ سفرَن منٛز آسان وقتَس پٮ۪ٹھ چھِنہٕ ہٮ۪کان شام گٔژھِتھ کیٚنٛہہ وٲتۍ لیٹ أسۍ تَتھ گوٚو باز جماعت پَرٕنۍ کُس گۄڈٕ شام پَرُن اور پَتہٕ کیٛاہ پَرُن قزا نماز تہِ ہٮ۪کو أسۍ با جماعت پٔرِتھ غزوہِ خندقَس منٛز گٔے حضوٗر علیہ السلامَس نماز قزا دِگر تہِ گوٚو شام تہِ گوٚو خۄفتَن تہِ گوٚو ژیٖر حضوٗرَن پوٚر دِگر تہِ با جماعت اور شام تہِ اور کَر ٹایمَس پٮ۪ٹھ عِشا کِس ٹایمَس منٛز پوٚرُکھ اس لیے اَتھ چھَنہٕ پریشٲنیا قزا ہٮ۪کو بہٕ یِم مَسلہٕ وٕچھ مَسلہٕ اَہن سا بیٚیہِ سوال گوٚو کھڑا پیغمبر نازنَس کیٛازِ لوٚگ نہٕ پَتہ وُنہِ پوٚرُکھ حضوٗر اِسلام چھِ قلبِ مُبارک شۄنٛگان یہِ کیٛاہ نام بیدار روزان اور دِل کیٛاہ چھِ یہِ شۄنٛگان چھِ أچھ چشمانہِ مُبارکہٕ قلبِ مُبارک چھِ بیدار روزان حضوٗرَس کیٛازِ لوٚگ نہٕ پَتہ آفتاب کھوٚت اَتھ چھِ جواب پَتہ صاحب اَہن آفتاب کھَسنو چھا دِلَس سۭتۍ تعلُق کِنہٕ کٕمَن سۭتۍ چھِ چشمانہِ مُبارک شۄنٛگِتھ یِژھ تہِ پریشٲنی چھَنہٕ لیکِن بیٛاکھ مَسلہٕ سٲنۍ علماء وَنان یُس زَن یہِ پیغمبرَس ہیٚکہِ نہٕ یہِ گٔژھِتھ کِہیٖنۍ تٔمِس کیٛاہ راے جماعت حضوٗر علیہ السلام ہیٚکہِ تٔمِس چھِ آسان معصوٗم ہر اعتبار چھِ پیغمبر معصوٗم آسان لیکِن خۄدایَن کَرنایہِ پَنُن کَرناوان چھِ پنٛنِس پیغمبرَس کینٛہہ کامہِ جبرن محض اَمہِ موٗجوٗب تاکہِ اُمَتَس خٲطرٕ بَنہِ قانوٗن اُمَس خٲطرٕ بَنہِ صُبحَس زَن گوٚو اِمامَس گوٚو یہِ مَسلہٕ کَرِ کیٛاہ أسۍ ہٮ۪کوا قزا نماز با جماعت پٔرِتھ کِنہٕ کِہیٖنۍ تہِ نہٕ یہِ گژھِ تیٚلہِ ییٚلہِ پیغمبرَس یُتھ واقعہ پیش نَتہٕ چھِنہٕ مہراج پیغمبرَس ہٮ۪کہِ نہٕ یِم چیٖز گٔژھِتھ یہِ چھِ چانہِ میٛانہِ خٲطرٕ رحمت نَتہٕ ہیٚکہِ نہٕ دُنیِہُک کانٛہہ عٲلِم اَتھ مَسلَس حل کٔرِتھ تہٕ بہرحال ترٛٲیتو یَلہٕ حضوٗر اِسلام چھِ کَتھ جایہِ اُمہِ ہانی سٕنٛدۍ گَرٕ نَفر کٔژ آے ترٛےٚ آے یِم آے تہٕ درٛاے دَپان بیٚکہِ دۄہ آے یِمَے ترٛےٚ نَفر بہٕ چھُس أتی شۄنٛگِتھ تُل حظ بہٕ تھوٚد اُمہِ ہانہِ سُنٛد گَرُک پَش ییٚتہِ پھُٹ أمۍ مٔنٛزۍ کوٚڑ حظ بہٕ نٮ۪بَر یِم حظ کوٚڑ حظ کیٛاہ تَتہِ آسان نہٕ سلیم مہ اوس تَمہِ دۄہ کَرِ آسانَے کٔر پھُٹہِ ہے توتہِ کٔر گژھِ تِتہِ گَرو تاونَس کینٛہہ وۄنۍ کیٛاہ وَنَکھ مےٚ ووٚن ٲتھۍ یہِ چھِ خلاف عقل یہِ کیٛاہ چھِ خلاف عقل نَے عقلہِ ہیوٚر ماوراوُل عقل عقلہِ خلاف نہٕ کینٛہہ ووٚنُو ژےٚ اہن حظ کیٛاہ چھِ یہِ چھِنہٕ خلاف عقل کینٛہہ یہِ چھِ عقلہِ ہیوٚر مَسلہٕ چھُ یہِ چھِ أسۍ مانُن چھِ اگر ژٕ لَگان گۄڈنٮ۪تھٕے عقل نَسا یہِ کِتھ کٔنۍ ہیٚکہِ گٔژھِتھ اَمہِ مطلب گوٚو ژےٚ چھُے موجہِ اِنکار کَرُن اور موجہِ چھِ تٔسۍ وَنان یُس زَن عقلہِ ہیوٚر آسہِ اِنکار کَرَکھ کَتھ کَرَکھ اِنکار ژےٚ چھُے گۄڈنٮ۪تھٕے پھُٹان اگر ژٕ اَتھ یہِ عقل لَگاوَکھ کُس اگر پَنٕنۍ عقل لَگاوَکھ کَلکُلیٹَر لَگاوَکھ کَمپوٗٹَر لَگاوَکھ عقل پَنٕنۍ لَگاوَکھ یہِ چھِ چون سٲری نادٲنی تیٚلہِ چھُے سٲرِس موجزاتَس اِنکار یہِ چھُنہٕ یِہوٚے موجزٕ کینٛہہ تیٚلہِ چھِ ساروی موجزات اِنکار کَرنہٕ حضرتِ موسیٰ نبی علیہ السلام چھِ کَنہِ منٛز کَڑان آب اور بَہہ ناگ چھِ نیران کٔژ مےٚ پوٚرنو راتھٕے بُخاری منٛز حدیٖث اَکھ بنو اِسرایل ٲسۍ بدتمیٖز ذرا یُس زَن بنو اِسرایل سُنٛد قوم موسیٰ سُنٛد یہِ کیٛاہ اوس تھوڑا سا بدتمیٖز بے ادب ٲسۍ یہِ اوس موسیٰ سُنٛدُے کلیٖج یِمَن بَلایَن سۭتۍ کیٛاہ پَکُن کٕمَن سۭتۍ یہِ ووٚن حضوٗرَن پانہٕ حضوٗر اِسلام ووٚن پانہٕ یہِ اوس موسیٰ سٕنٛدُے کلیٖج کٕمَن سۭتۍ پَکُن بنو اِسرایلَس منٛز حضوٗر أکِس موقعَس پٮ۪ٹھ حضوٗر چھِ کیٛاہ بُخاری منٛز چھِ حضوٗر کیٛاہ تِم بٲگراوان مالہِ غنی منٛز چھِ بٲگراوان اَکھ نفرا گوٚو کھڑا اوفو تۄہہِ نہ حظ کوٚروُ نہٕ اِنصاف کینٛہہ کُس وَنان یہِ کَتھ آو وَننہٕ حضرت نبی تۄہہِ نہ حظ کوٚروُ نہٕ اِنصاف کینٛہہ تہِ حضوٗر وَن ییٚلہِ نہٕ بہٕ اِنصاف کَرٕ بہٕ کُس ہُہ کَرٕ ہو رۄبَس چھا مےٚ پٮ۪ٹھ اعتماد تُہۍ چھُو نا مےٚ پٮ۪ٹھ اعتماد گژھان تٔتھۍ موقعَس پٮ۪ٹھ فرمووُکھ خۄدا گواہ موسیٰ آو اَمہِ کھۄتہٕ زیادٕ سَتاونہٕ لیکِن تٔمۍ کوٚر صبر موسیٰ آو اَمہِ کھۄتہٕ زیادٕ سَتاونہٕ اور تَوَے ٲس یہِ قوم بَڑٕ ہٹ دَرم کٲم ٲس حضرت موسیٰ بُخاری منٛز چھِ رِوایت سیدنا موسیٰ نبی علیہ السلام اوس کَران پَردَس منٛز سرٛان
پردس مس اوم اس نالائق یا اتھے کنا مس بودانس کوم بونو اسرائیل اتھے کنا ننگے مرد رال گڑ اتھے کنا و کیا چھ غلطی کس کرا قوم کرا بونو کہ بخاری مشر اوم لے کرن موسی چھ کیا تھی پریشانی ایم چھ کیا تھی اوب چھن ٹھارا ایسے سران کرنس کس موسی سے ایم چھ کیا تھی پریشانی ایم چھ اندر کن پریشانی تو چھ اس بروکن سران کرا و کیا ون پیغمبر پیغمبر مسین وٹ لیکن پیغمبرس یلی یوت الزام آو دین رب العالمین تمس برات کر رب العالمین چ انس کیا کنا قران بخاری ماشی روایت ایک دم موسی علیہ السلام ج بیت سران کھتہ درائے ایک جائے بیت پردس مز پلو کڑ تھے تے کس کین پیٹ کرو سران یوت سران مکلو کرت وشنا پلو لاگن کئی سج پلو ہیت کس کئی سج کیا پلو سلام چھ کہ بخاری مز روایت مان کئی سج پلو ہیت سی اگر تو یت اشکال کر اگر نہ یپر کبر کس چھت کت کنا پھوٹ کر کیا ہمن چیز کئی سج یتھ کئی سج مو کیا بہ موسی موسی زبردست جلالت مز آو یہ سو کن کن پت کئی چھ سلام موسی چھ پتہ کئی چھ اتس مز یوان کہ دس کالس ووت موسی علیہ السلام سلام سلام اتس بنو اسرائیل واریا بیت نہ یت مجمز مز آئی کئی موسی چھ مے لور یت پتہ چدان ہمن پی نظر ہے موسی ڈبکو ٹھیک ٹھاک چھ پیوا سانن اچھن کاج تمت اس کو تمس الزام لگاو بہرحال اس تمن کو اشکال گا دور لیکن موسی اس گنا ہوشرم کس اہن جلالس مز چول یتھ کنا وہ دپا موسی ان تج یہ پنے لور دگا چھ کت کئی کئی کیا گس کئی گس کی چ دگن کئی کی گس لیکن بخاری مز روایت اہ تہ پی پانچ شی نشان ٹاس اس کم یہ موسی سن لور تیت امک ٹاس کت پیو کئی اور کن گو نشان مان گا کن کی مانک چھ مان اگر نم چیز مانک نتیج کیا گو سوری پی پتھر سے توے آو ون یو مینو نبل گئی تھی ٹو ات عقل پنہ کل تھی مانو عقل موزہ اس عقل مز یہ موزہ گو اس عقل نبر عقل ہور خلاف عقل عقل ہور یہ چیز ام چن تہ چیز پہ مان ات کیا ون آز چھس بہ عقل مند آز سائنس آز کیا پی آج چین سائنس بلائے بی پی چائے عقل بلائے مے اس چی عقل سے سٹھا تھز اس کرو چائے عقل انکار لیکن چون عقل بڑ تس سوال کران ٹھیک یم یہ چون عقل بنو سہ کوتا بوڑ بس کو خری ختم یل سہ بوڑ یہ مطلب گو عقل اگر عقل مز آئی نا کت سمجھس مز کی یہ سانہ عقل ہز کمی یہ کس کمی سہ سون تولان سونر چھ بیہ دیت روب صبح بیہ تولان سون امن کتا بڑ آسان ترکر چھنا آسان ہور آو لکر ٹرکا ہیت اک نبر امس روز ترکر کر نبر بہ تول کس زن ٹرک زن ٹرک یا تول امس کمی کم ترک ترکر نہ ہیکن اتھ تولت کی اتھ الگ ترکر دزمت اتھے کنہ وہی صحیح نہ عقل سے تولن یو ترتو مسجد درائے حضور اسلام چھت پھٹ چھت مز درائے اے مطلب کو پیغمبر چھ گوڑ تھائے پتہ کیا بڑ عجیب سنگین مسئلہ چھ پیش رو سنگین پیش مسئلہ یہ نول درائے حضور اسلام وائت حرم پاکس مس حرم پاکس مجھ حاجہ وچم جا تس نا ونا حتیم حتیم گئی سہ زن خانہ کعبس نبر ات تھو قریش کو نبر یہ تو چھ بخاری مز روایت یل تھی خانہ کعبہ وارکار گسو دون کونن چھ پیوان استعلام کرن دون کونن پیوان استعلام دون کونن چھ پیوان کرن وجہ کیا اس خانہ کعبہ اس یہ سکون حضرت ابراہیم نبی علیہ السلام بنو پتہ یل قریش کے لوکو پنہ وقت بنو ام کڑ اڑان نبر اڑان کر یم زن ہم سائڈ سکون تم رود پنہ جائے توے اس حضور اسلام تم استعلام کران لیکن تمنا اس میس پیغمبرس بہ بنا خانہ کعبہ تیتھے کنا یت کنا بنومت سیدنا ابراہیم نبی یہ بخاری مز روایت موجود اور بنو اسرا ینا قریش کے لوکو کر خانہ کعبہ ترے تبدیلی نمبر اک ام سن اک حصہ نبر کڑ تک اک حصہ کڑک نبر یت ونان حتیم اور سہ خانہ کعبہ حص اکہ دہ کور حضرت عائشہ صدیق ناد یا رسول اللہ بہ اسا اندر اندر پرہ نماز حضور فرما تعالیٰ پر یت حتیمس من نماز یتہ گو زن کت پورت اس لیے اگر کنس آس اندر آج ونان خوجہ تور آس آس دیوان اندر اسن آن خوجہ تور اس ربن تھو جائے کس تھی ونو وچو رب سن فیصلہ کیا عجیب غریب اگر یہ حتیم اندر روزے نا سہ دہ ہا اندر اچھ تور اچھا غلط پرسانے
خانہ کعبہ چھ غلاف چھ بنان ہر وری نو تات خاطر مستقل فیکٹری اکھ خانہ کعبہ چھ غلاف چھ بنان ہر وری نو ات خانہ کعبہ غلاف چھ لگا وری قریب بناونس سود کوئنٹل سونے چھ ات لگا کوتا اور کری گرد مشین چھ الگ ات ہر وری چھ بدلاوان یل زن نیم ذی الحجہ آسان چھ نیمی ذی الحجہ چھ خانہ کعبہ چھ غلاف بدلان یہ پرانی کوت گسان چھ یہ پرانی گسان چھ اتی خزانس مز یہ مانو کھوج دیوان کھوجن کمن دیوان بادشاہ یتن تس دین پتہ سن سے ریش کوت تاون تس دین اک دہ گوت بھی تت فیکٹری مز می دتو رسا تمن چھو چھ غلط چھ گدمو اس می دتا تو ات پن رسا دے دیتو پتہ دسن پن رسا ہو دیتو نہ کیتن کوس سوال چھ اشن دیوان تموک ٹکرو کیتن کھوجن گسن کھوجن سانن اندر تے چت می سانن اندر لیکن و کیا تھورا بن انتظام اس کور اس کین لوکن چورن ال خان اڑہن سنو کیا کڑت نیبر کڑت صحیح اس مہین مہینس تے آئے موقع جائے خانہ کعبہ سے نچا چہیز موقع وہ کوتا مسئلہ تروب توے ون حضور اسلام اخ کرو مکر سسن اخ کس نیبر کڑت بے اس ات خانہ کعبہ درواز گراؤنڈ لیول بن او مو کھولیو تریم چیز ات درواز اخ اندر اسنک بیا کو نیبر نیان او مو کھوجو کر اخ درواز بند مینس پیغمبر سے سٹھا بڑ کھیش سٹھا بڑ خواہش بہ بناوان خانہ کعبہ تتھے کر قریش کے یت حضرت ابراہیم بنوم بخاری مچ رواج پتہ اس پر حضور کرو تمن کرو پنی تمنا کر دو پور حضور فرمو سو نئی نئی ہچ لوک مسلمان بنیامت ونا اور یور ڈالن ونا اور یور ڈالن مسئلہ خراب گس بہتر گو خانہ کعبہ روزن اتھے کر انتشار گس نہ گسن انتشار شر ناجیز توے وچو توئی یت یوزن اسلامو بیول ترو گڑ سترو حضرت دی کم عبدالرحمن بلبل شاہ رحمت اللہ تی تروس ولی خدا سوس مسلکن حنفی تم پت کر یت آب یری حضرت امیر کبیر میر سید علی ہمدانی را تم اس مسلکن شافعی اگر سہ یس سہ ہیکہ تمام شافعی بن دب نا اخ بیول پیمت وہ گسن لک انتشارس من مبتلا یہ کس اس اخلاص حضرت امیر کبیر میر سید علی انتشار شیرت پسند کران حضورن تھو ون تھی خانہ کعبہ اتھے کنان اخس نیبر گمت اخس وہ تر مزہ ات گھنٹہ بیٹھ ڈالنا حضور آئے اور حضور تروک ات من حتیمس مز حضور پی بی نندر کیا پی نندر مز تروک نا پیغمبر بی پی نندر تل سید میں پی نندر اچھا ٹھوک گسان اچھا ونس ثلان خبر کیا گو یل نفر تلوک تھوت اور قبر نیوک چھت کن پروڈٹ اور تم پہ تروک کت اجنبی نفر آئے کہ نندر گیا یہ ام مطلب یوت ایمان کوتا اچھ گھ ٹھوک اچھا سکون ختم گا پیغمبر کوتا مضبوط ایمان آرام سان پی بی نندر کت کت مز پی وہ عقل ہیور عقل عقل چی تو می کیا ونان نندر نہ گھن دوبارہ یہ نا گھن خبر ہفتہ سا گھر پھرٹ روزن کیا دلیل ہفتہ پھرٹ روزان پہ ثلان ماشہ ہند پہ ثلان مام سند پہ ثلان پوفی ہند ات گو ٹھوک ات گو کیا یل تلک پیغمبر رو پیغمبر آرام سان شنگ برحال پیغمبر نادی صلی اللہ علیہ وسلم بہ تروا سات پتر امس کرن وہ بوڑ بار کس مسئلہ حل امس کھسن ہیور کت کھسن ہیور کھسن چھ لکڑ کتھا کہین تین یت کت نیل عالم سٹران گئی کت زون پہ زن کورن ترا کور دنیا روپی لاجن ات ووت کت ہیور ووت وہ کھسان آز واتن نظور پہ واتن ہمو کر انتظامات میس پیغمبر کت کھسن ات خطر انتظامات کرنے لیکن تم انتظامات آن تم انتظامات ہم آن نم انتظامات کہین تین بسکٹ تلوا ست آکسیجن گیس تلوا ست ٹارچ تلوا ست تم چھ کہین ات تمے اسباب ضرورت یم تت ضرورت ساروی کھت بوڑ انسان دل کوتا مضبوط یوتا دل مضبوط تیوتا ہیکہ انسان پکت اگر تو پکان چھو گاڑی من چھو پکان ڈرائیور پکناوان تیز گاڑی کمزور دل سے ونان موج موج کیا آسان سکوٹر شام سے بلائے کھوتا تیز پکان کمزور دل کیا ونان سن ہیکان تتھ پکت بہ گوس اکہ دہ اکس ملک من تتس پکان اکس گھنٹس من 300 کلومیٹر گاڑی مے دوں بہ پکا پیدل ام کھت بہتر اچھا آسان ونش تس ونش آسان کیا حضور اسلام کھسن ہیور یہ لکڑ کتھا اور ات گھس آسن دل مضبوط کیا گھن دل مضبوط کمزور دل گھن آسن کہین تین مضبوط دل بنا خاطر کیا سے کرن سکھ بادم سکھ باقی چیز تم سے گھر طاقت یہ دل گھن مضبوط پیغمبر نازنین صلی اللہ علیہ وسلم آو
أتي أوبريشن أكرن كات حتيم اسمس حتيم اسمس بالك بخاري من رواية حضور الإسلام يد بات آو يه چاک کرن أتي آو دل مبارك کرن كي آو کرن وجہ كي آج يقود قسم يش دل مضبوط تھاون تيكي أجد آن تو ان تو غامك وين تو نكون بڑے شهر ورود نا غام تو شهر تيوز بڑا برون پرون غامك اس آج غامك وراء غمت وفار بوڑي سوزنا يمن تسو لگان ٹکر گاڑ سيت كي آج سوزنا اوشان دکان کن ورن پده گوڑ آئي أمس نو وشو بيچه أمس وشو ما كيا آي اس آي دس زنا اندر کا گسن خطر آج دوشنا تم ریڈی میڈ دکان نبر کن اس کوس سو پلاسٹک اس لڑکا تو کور نبر کن بنے ایم وشو یور گسن پتہ آج بے آج ایتی سادن یای مال وار گار واپس دمس کیا ہے دمنا درگا گئی بے شرم یا گمس واریا بے وہ صبحان تی آکور بے شرم نبر کن دکان پر شام اس اس تیتی سوی اس سات اور رجم اس یہ کو مسئلہ حال مسئلہ یہ لہور آج بو کھزن کوت آج کھزن یہ سن لگ آت کیسے آسن برات تو تو یل حضور سو اپریشن کر قلبی مبارک آو کڑن برون اس لوک مانن دل کڑوا کین کیت دل ہے کہ نیرت کین کیت آج چون ڈاکٹر تے کڑا ہارٹ تھا ٹیبل اس پٹ گندان تا کیا گندان او چکو سو کمال کرو ترو کرو تو یہ نا گانو تیوت کی سینس پیغمبر اس کار آو دل مبارک کر وہ مان کا وہ مون میں سنا چ مان کا اسا ما کیم دا اور اپریشن آو کرن کت قلب مبارکس جنت پٹھ آو آنو کیا تیت تشت اور تم بتاو چلنس مائی زمزم سے کم سے زمزم سے توے مومن تو زمزم اس کا معمولی تریش کیت نہ تھے کہ گسد کوثر پٹھ یہ تریشن کت بن انا اعطینا کوثر تو کوثر تریش س یوس ایک پیر چے تریش لگس نہ سن محدثین چھ منان کہ بہتر اس آنو کت بن کوثر کوثر سے دی نبی پاسم دل اقدس چل نہ یہ لیکن آو کسان کرک بحث آت پیڑ کہ کوثر خود بہتر اس چھ زم زم کوثر خود بہتر کچھ زم زم تکیل اگر ہوا آسے بہتر تل کسی ہے تیری یہ کسان تب ایش منان کہ زم زم تریش اجو چمان یہ مراد آشو اللہ تعالیٰ کرو پور اگر بیمار آس کان نیت کرن سی نیت کرن سی انشاءاللہ بیمار تکسن کیا یہ حدیث حضور فرما ما او زمزم نما شوری بالو ما زمزم یم نیت آ چون اللہ تعالیٰ کری سو مراد سے اچھا بوڑ بار عالم آ تم اس عالم دعا کرا خدایا قوت حافظ گسم تیز گسم حدیث سے گسم مناسبت گسم قرآن علوم گسے کھلن میں پتہ اس کران کس آب زمزم بہرحال کوشر کرے زیادہ روپی سوز میں زیادہ اگر تمہیں نیت تو سوز کیا رب العالمین روپے لیکن زیادہ گسے سوچن آخرت میں گسے آخرت بانی بہرحال وہ کس کو بہتر کوثر کن ہو لیکن سن علماء ونا زمزم کھوت اخ آب بہتر کوثر کھوت بہتر اور زمزم کھوت بہتر سو کس آب گو دبا حضور اسلام اک دفعہ پکان صاحب یہ بخاری روایت حضور اسلام سفر پہ واپس پکان سفر پہ واپس پکان پکان اکس موقع پہ واتان نماز ہوں ٹائم آو صاحب صبح کور یا رسول اللہ نماز ہوں ٹائم گو آب نش کی اڑو صاحب صبح کور وضو باقی خطر آب حضور چھی نا کی نس کہین وہ طلب بان رسا ان تو اونک بان تات مز معمولی آب حضرت نبی پاک صلی اللہ علیہ وسلم ترو ات بانس مز پن دست پاک اور دست پاک یت ترو نمو انگشت مبارک مز درو آب فوارا دپان سن علماء یس مو انگشت مبارک مز آب درو یہ آب اس کوثر کھوت بہتر زمزم کھوت بہتر تک آت گئی نسبت حضرت نبی پاک پیغمبر یوتا عظیم آش تیوت آش ہمن چیزن تہ نسبت بلا تر تو بے دل بلا حضور اسلام قلب اتھر کڑنے حضور فرمو پان اگر تم پان فرناون اس لگے نہ فکر دگی میون دل آو چھلن ات مز آو کہتا علم تو حکمت بر کیا ورن یہ کت کنا یہ ہک نہ بس سمجھت کی نہ ہک تو سمجھت دنیا ما واید کن جائے سمجھ تری پھر چھ آن چوار پھر چھ آمد حضور اسلام اس آمد کرن کس آپریشن کرن صدر کیا کرن شق صدر شق آ گو یل حضور اسلام حلیمہ سن گرے عمر شریف ثور وری بیا گو یل عمر شریف دہ وری بیا گو تیل یل حضور اس نبوت تر بیا گو تیل یل حضور اسلام معراج اس کھت کس پھر یہ ٹھہرا کا ثور پھر ہارٹ اس آپریشن کرن ایک اکو اکے اکے دراو تر ٹھیک دیم نیر سوت چوت سو کیتن ون نہ آ او ڈاکٹر سے کر ہمت ژ کر ہمت ثورن وادک نہ کہ زر آپریشن ہیک سی دے
کرن مرنا انسان کی چور آپریشن تھمے کی حضرت نبی پاک اور ونا علماء سے محدث صحابہ ونا اسوس نشان باسان کوسو سو آپریشن نشان اوس باسان برحال وہ گن تار پر باہر کس ان سمجھ مت گو مس برحال تو حضور اسلام گئی فٹ پھاٹ آو قلبس میں دلس میں آئی حرارت وچ حضور پکن کات مس یت پر چھ پکن گو سفر شروع حضور اس خطر آو جانور اخ آن اخ سوار تات چھ ونا براق تات چھ ونا آ گو براق زن گر تھومت چھ اس کس گر بت زہیں کلا ہو تو پک کیا تو سہ کم وچھو تم دہ تہ مز فوٹوگرافی کرو یہ سارے اپز اوتر ٹربے مری چھ کان چیزا سوز نہ زہیں پی اس نہ براق کس جانور سہ جانور اتھ آو ناتن براق ام مطلب گو برق گئی عربی پہ بجلی ون سہ پہ کت کن بجلی پہ پوکس وچھو یوت تیز سوار پک عیس تیز سوار پک انسان ہک نی برداشت کرت کھین تین لیکن نبی کور یہ برداشت تک تمس گوڈت قوت برن خدا سن طرف امس گھنہ گرینا پینا درائے براق وچھ میں براق کی تفصیل تہ ون کہ حضور پکان حضور وت عجیب غریب چیز وچان تم چیز یہ نہ ون کہ البتہ ثورن جائن آو ون پیغمبرس تھی وسو پریو نماز کتن جائن ثور علامہ ابن قیم رحمۃ اللہ علیہ ون اکس موقع پہ یہ نسا سم دہ کہ معراج موضوع پر ثورن جائن نماز یل علامہ ابن قیم بوڑ بار غالب تمام مولوی یہ ونان یہ کن جائیں حضور پر ثورن جائن نماز گوڈنی پھر درو قشر عالم علامہ انور شاہ کشمیری رحم یو دون یہ حدیث من نسائی شریف من حدیث موجود کیوں ونان ابن قیم سن یہ حدیث حضرت علامہ انور شاہ ثورن جائن کس کس اس نمبر اک یثرب یہ مدینہ اس برو سات ناؤ یثرب آج ونان مدینہ دم گو بیت الحم یہ حضرت عیسیٰ علیہ السلام تولد سپدے اور تریم گو تور سینا یہ حضرت موسیٰ علیہ السلام ربس مناجات کر اور بیا گو مادین یہ زن حضرت شعیب علیہ السلام پیغمبر ثورن جائن کیا پورا ام مطلب سن علماء ونان امن ثورن جائن ثورن پیغمبر ست نسبت تو امن ثورن جائن فضیلت برکت اور کمال حاصل گوم اگر کن جائے کان ولی خدا بہوان تا جائے برکت کیا بہ سمجھا ات کان الٹ سمجھو تھی بخاری شریف مجھ روایت حضور علیہ السلام آئے غزوہ تبوک پہ واپس غزوہ تبوک پہ واپس اکس جائیں وت ات اس کریول اخ کریل مز کور صاحب صبح تریش آب اور امی تریش ست منڈک پن اوٹ چوچن خطر اور بیت تلک آب ست گپن لگ بی لگ پانس حضور علیہ السلام یل وے حضور دمان یہ آب تی دیو درت یہ اوٹ تی دیو درت تم یا رسول کیا حضور فت تو شنا پتا قوم ثمود اس عذاب یت علاقس مس قوم صلاح یت اس علاقس مس عذاب اور اگر تو یہ تلو سیت تد پٹ ماسن ونی تی تم عذابک نشانات موجود امک اثر پیو تو یہ آب دیو درت یل عذابک اثر روز ایتن ورین کیا عذابک اثر روز کتن یل نیک انسان کن جائے بے تمک اثر ہے نا ورس کا روز کت گیا تبھی وچھو تھی مسئلہ تھی وچھو ہر میں پاکست گسان تھی یا جے کر سا دعا یہ گسی دعا قبول یا جے کر سا دعا یہ گسی قبول یا جے کر سا کیا چھ تچ اولیاء خدا تپر پک میں تو چھ ونا یل سا صفا مروا داو داو کرک صفا اس مروا کا داو داو صفا اس کر دے دعا مروا اس کر دے دعا کیا چھ تد کو چیز تچ اکی ولی خدا اس خاتون اک حضرت حضرت حاضرن کر دعو دو رمن بنو سو مقدس زمین سہ گسک بہ گس آز تہ برکات تت ہک دعا قبول حضرت ابراہیم نبی علیہ السلام اس بیت اللہ تعمیر کران یل تم کمزور گئی تمن خطر آئے کئی آخان تت کئی اس بنا خواز بدل یور تہ گسان بون تہ گسان تا جیسی ز رکز نماز پری حکم خدا چی وتخذو من مقام ابراہیم مصلی اور تا جیسی ز دعا کرن دعا قبول گسان کیاز گس دعا قبول تکہ تہ چ نسبت گمت اکس ولی منگن خدا یہ تھی یاد منگن کات تات کرے مانگان بت پرستی کرو نا دن واجن ذات صرف حضرت ہاں آ جائے گی کیا دعا قبول تہ گا مدینے منورہ مدینے منورس مو تھی ایک اخ جائے ژھانڈان تھی تک ونان ریاض ریات الجنتس من ٹور پانچ تھم صاحب صبح تمہن تھمن ٹھانڈان اتنی تا جائے دعا کران وجہ کیا تا
تاتھ جاش نسبت گمز کیس ولی خداین سید اور کیسن ولین خداین یت کنجائے بہی تاتھ ایمان تبرک تو برکت ایمان تھی لیکن یاد تھا جو منگن جو صرف حضرت اللہ حضور الاسلام بیٹ امن تو مختص طور پر حضور الاسلام بیٹ امن سورن جائن پرک نماز ززر رکز پر کیا نماز اے مطلب اگر جان جائے گیسے تاتھ کیا کس پرے اس کرو فوٹوگرافی اے چھ آز بد نصیب گمت عید مسلمان اے چھ روزے پاکس پیٹھ گسان تچ فوٹوگرافی کرا کیا کران چھ فوٹوگرافی کرا یل زن تم سے تکلیف واتان چھ حضرت نبی پاک امام حرمان کور خبر کس پر اعلان او لوکو ما جو فوٹوگرافی کران میاو خوابس مست من حضور فرو مش امس گسان تکلیف سون ہج کیا کران فوٹوگراف تھون ویڈیو چالو پتہ آسان گھر فون وچو وہ سا روزس پہ وچو یپر ہو بے ادبا تتہ ون آیت لکھت لا ترفعوا اصواتکم فوق صوت النبی او انسان اتنا کرزن آواز بلند اتنا گزن اعمال اگر آواز بلند خبر اعمال ما گسن کیا حضرت فاطمہ حضرت عائشہ صدیقہ رضی اللہ تعالی عنہا سس ونان کس یتم کرو دروازوس ٹھوک تہ کہین تن خبر امس ما واتو تکلیف حضرت نبی پاک اس کیا گمت چاہت اس کیا گمت یا لگی امن چھو متبرک جائے اور متبرک جائے انچ احترام ایسے کرون خاص طور پر یہ اچھا نسبت آج حضرت نبی پاک برا حضور درائی براک دراؤ ویت حضور اسلام منز ترابا یا لباریہ چیز وچھو منز منز وچھو کو تم چیز تم چھو عبرت خطرے ضروری منے لیکن یہ ٹائم اس ایک نگر جد کی امام صبح سمجھے ام چیز مثلا بدی مثال آگ حضور چھو پکان حضور چھو وچھان ویتے اخ نفر اخ ام اس تلمت زن بور کیا تلمت زن بور تلان ام گنمت زن بور یہ تلان اس امس نے زن بور تھود وتھان امس کیا پز بکر ام مز کرون کام یانان بے زیون تو بران چھس بے کران بے حکر ہیل تلان یہ وتھا تھود وہ کیا امس پر کرو کام کرو یہ بران ات یتھے اس بے بران تلان یہ کت وتھ یعنی کام کرنے بجائے کیا چھ کران بہت یہ مزے اتنش واریہ چیز اخ کر غور حضور اسلام حضور پر یہ کیا دلیل جبریل یہ کس نفر یہ تمہیں یار صاحب بد نصیب چون امتی نالہ ام کھمت لکن حق امس پزے حق ادا یہ ہکان وہ ام تلت کھانا بیک سند کھان بیک سند کھان بیک سند تل حس ون اگر تم معراج سمجھن تھی گوڑت ضروری وچن بہ مس ہند حق بہ مس ہند حق کھانا اگر ژے لکوں حق کھیوان چھ چوچ یہ بور چھ تلان ژ یہ گوبان دہ کھو دہ یہ ہک نس یہ تل نہ ہک کا تل یا حضور ہاؤ نا باضابطہ وت ہاؤ بیا پت مثال اک حضور اسلام وچ ات جائے ات ماغ مز کن اک پل پل زنو کن بڑ کن اے مز دراو ول مز دراو داند اک کیا دراو داند دراو نبر پل من نبر یہ سا اے مز واپس آسن واپس نہ ہکان اچت کی مز دند اچھا دند واپس ہو یہ کسو یا رسول اللہ صلی اللہ علیہ وسلم یہ چون امتی سہ زن ثنا فراس کتھا ونت کیا ثنا کر فراس ذنو تس کتھا امس نیا گو یل نیا گو وہ ونا بہ نما واپس یہ واپس تل سا کر اس کا بہ کر میانہ کتھ سا کن جائیں نار لگا چان کر سا دون درین نیا گسان چان کتھ سا دون بسن نیا گسان چان کتھ سا بیس اختلاف یسان بہ نما پن کت واپس لیکن یتس کالس عالم کہنا پوز پز عالم آسان تیس کال عالم آسان ام چیز آئے حضور اسلام بیا مثال دم مثلا اخ شخص حضور اسلام وچان ات مز ات معراج کے دورس مز اخ نفر یہ شنگت بہت بیا نفر امس امس ات مز کن آسان بوڑ کن یہ دان کلس کن درت اور یتھے کلس کن آئی یہ کلس گسان واریہ دور کن گسان بیک سائڈ یہ کن آن وول گسان کن جمع کرنے خاطر یس کلس یہ کن واپس آن اس کلس امس کل بی جڑمت یہ دان امس بی کلس ٹاس کل ثلان ہوکن کن ثلان یوکن یہ گسان کن آن خاطر کل گسان بی جڑت امس مسلسل یہ عذاب حضور علیہ السلام یہ کس سو ہو امس کیوں یوت تکلیف دپان یار سو یہ چانہ امت مز سس نہ نماز پران کیا پران ث بوز آس معراج کے دہ حلوہ کیا آس دیا نماز پر آس نہ کہین تو معراج مسلس یہ نماز ہند کتہ بوڑ سزا ات حدیث مجھ آمت حضور علیہ السلام وچ اخ شخص بلکہ اخ جماعت وچک اخ جماعت اخ امن بروہ کن شاندار سن رنت مشک ات مشکن ادفر یمانت سنس
اومنے یہ کھیوانی اصل سیون کی ہورگن مکر سیون پھاک ہی ماں لیجن ماز یہ کھیوان اومنے مکر چیز حضور بھائی یہ کسو بدنصیب انسان چھ اصل چیز سنا ترائیت اور کیا کنا دوبن یا رسول یہ کس یہ چھ تہن امتک سنفر یا سربن حلال کھاندائنی دسمس چھ لیکن سچ آسان بدتمی جاسن لکنن کورن سیدہ سکر ایمیش یہ سزا تجا سے قیامت میں یہ صورت حضور صاحب یہ دھا واقع پیش آن ایت موقع پر کہ اکھ نجمات اچھ ام آسان انسان لیکن گپن ہٹ پٹ پکا پلو سن میں آسان لگت آسان اور تم پتہ آسان کم آسان گپن ہٹ پٹ کھمان آسان چارا آسان یا رسول اللہ یہ کس دریش آو ون یہ چھ تم تہن امت مز تم انسان یم زن سود کار چھ تل حض وچھو آج کتھ سود کھمان بینکس سے تعلق یت پٹ ہور تہ گمت اتھے کن آئے حضور واریاہ چیز تم ون بھائی یت کن تم موجود آئے واریاہ چیز آن یت کال واتا حضور اسلام بیت المقدس کت وت یتس مسجد اقصا ون مسجد اقصا یوزن آج ظلم ہند قبضس من اللہ کرن تت آزاد تلو بھی اللہ کرن تت کیا یہ سوئی مسجد سوئی کیا اس مسجد ظلم کورمت قبضہ اور ظلم ست آوان وچو اوتر کیا کورک افغانستان مز اللہ تعالیٰ کرنے قہر من اور ین وول من قہر برحال سائے ہو مسجد اقصا مسجد مسجد اقصا من سائے یتھی سائے اعلان گو بانگ گئی تکبیر گئی ات واریا لوک جمع واریا لوک یل جمع گئی اچھا نماز پڑھنا کس پڑھنا نماز پت کن کس پڑھن نماز علماء لکھان حدیث من آمت جبریل کر تھا یا رسول اللہ مصلح کری اور تہ وات اور کیا واتن تہ وات اور تہو پتہ پہ کہ تمام انبیاء تہ پہ اقتدا کران توے آ تو امام الانبیاء انبیاء کیا انبیاء بہت اک دہ عرب مدینہ پاکس من بیت مدینہ پاکس من نیوز مل والے ان مجھے سو کن جائے دوبک اس کر بیان کیا کر بیان مزو نام باش احمد یور یاد نماز اٹھ تو اللہ رو کہ گس بہ بنا یم نور کی دوبک نز اس کرو عشا پت عشا پت کس نماز پارے ان نش مہ چلان تم کمن نیو حس بہ برحال گو سا تو بہ گئی کم تو روٹ حس بہ کور میں بیان وچ وتہ ونان اس کرے کم اس نیو اخ مدینہ یونیورسٹی مولوی اک ست کت دہن دون ہے یہ کیا کرے امس ان تفر قدت کم تہو غلط یہ غلط ہت غلط یہ غلط یہ سوری غلط ٹھہر تس ست کت کس ست کت کمس مول سر ان مولوی ست نیون علاوہ والوں پہ الٹ آن بہ کیا کر وہ مہ ہن دہ دہ برہ یل دس ترت دون یہ محنت ساری سن الٹ کرت مے سا چلو کور میں تھی دونس گنٹہ شاید بیان مے ون کی مولوس کتھا پتہ پہ کر میں دربار مے سے سمکھ مے مے آس کتاب آنی مے ون تم کتاب کا جائے آنی اور آنے تس مے کتاب یل بہ گس بہ کتاب آن آوز یت بہت مولا عدنان صاحب تھی ست بہت کی ست وچ مسجد نبویس من نبر کن بہت بہت سے مے دب بہ یہ وضو کرت اس کالس گو کیا واریا لوگ جمع ام سے پنے سوال کر میں شروع مے کر مولا عدنا صاحب ہے جلدی ول بہرحال با جلدی مس ون سو کیا دلیل دپن ہے بہت اور ونان بہت گمت علا والن سے ان تھی مے تفر کل تم کیا ون مے تھی ہت غلط یہ غلط یہ غلط مس آسا ون اللہ والن کیا غلطی دپن فضائل اعمال سے غلط فضائل اعمال کیا مس تر مز کیا دپن تر مز تہ یہ دنیا مز کن مس کیا مے تلا ون ساروی کھت غلط چیز کیا تات مز دپن تات مز ون مے عجیب کتھا تات مز لکھت کس نے ولی خدا آو تم پن نا تو من قوت روزے پاکس پہ ام لوگ ون یا رسول اللہ پن دست پاک کر تو بہ کرمو تو کیا دیدار بہ کر موئی ات ام پور یہ تو ات درا دست پاک ام کور تات کیا وشت ام من نیرا دست پاک کس ون ارے تر پھر ارے مولوی ون اس کا مس ون سا لالا امیک جواب دما بہ قرآن ست کن حدیث ست دپن نا بخاری شریف ست دیا حدیث ست مے ہسا بوز مے ٹھیک نا غور علم وار کر برا علم سمجھان علم لگان زیادہ کس سمجھانس تیر ہو کر چپڑ چپڑ کس یس نمجھ سہ کوکر اکی زنگ تس کیا کر لیکن علم بہرحال مانہ کت اور مے تشیا کورمت معراج واقعہ چھ پتہ دپن اہن حظ مے معراج کس واقعس منچ پتہ حضور یل مسجد اقصاس من سائے حضور کر امامت پت کن کس اس دپن تمام انبیاء مے یل سوری پیغمبر ہک نیر دست پاک کی نیر کیا یل سوری پیغمبر رانا سوری اور یل پیغمبر سوری دست پاک
لیکن کڑن واجن ذات حضرت اللہ پان ہیک نہ نیرت یہ تھاون عقید ون من پان ہے کان پیغمبر جس پن اختیار کی موئز کرامت اس کا حق اتمس اللہ تعالی بیگس اتمس کی بخاری میں روایت موجود اجدا سمکے حضرت موسی تے حضرت آدم علیہ السلام یہ بخاری میں آشنا بخاری ساری حضرت آدم سمکے حضرت کس موسی علیہ السلام او جلی دمس بابا تو چھو ٹھیک ہے دمس انس تو چھو وز آدم دمس اہن آدم اچھو سو کرنا کا پن دست پاک خدا ان پوت انس سو کرنا کا رب العالمین فرشتن ونا امس کریو سجد سو بنو اک مسجود الملائک دمس انس پترو نا کا ربن جانتس مت دمس انس تتے اس کا عاش کنا تہ انس ات سمان تہ بکیا تو سی اخ کول کن درف درسنی دے کیوں حضرت کیم تسنی اس کڑے تہ کی معنی کیوں نچو کاری ہوت حضرت آدم بلا بوڑ چھ اسن بوڑی دمس آدم تو چھ کا آدم ون چھ کا موسی دمس انس تہ بنو نا کا ربن پیغمبر انس چتس نیا تورات انس سو بنو کا کلیم اللہ سوسا مناجات کا دم آنس دم نہ یمن تو تورات من اسا لکھت تورات کار آئے لکھن مین زین برو کی مین زین پات یہ گوڑا تھی ازدس من آمد لکھن مس دن تات من اسا لکھت آدم کھیس کل اہن تات اس لکھت دن روبن یہ گوڑا تس لکھمت مے کا چھ ون مین پیغمبر فرمو آدمن زیون آدمن مجھے یہ واقعہ ون مجھے بدل واقعہ ون یہ کہ آدم تو موسی کار سمکھائے آدم تو موسی کار سمکھائے وچ یا تو گو موسی گوڑا سمکھا کات مز آدمس مز یا اس آدم آو کس زمانہ مز دوبارہ آو زندہ کرنے کس زمانہ مز موسی سے زمانہ مز اور مرد ہیک زندہ گھت عیسان کر مرد زندہ ارے عیسان کر مرد زندہ اللہ تعالیٰ ہیک نا مرد زندہ کر حضرت آدم ول سے کس نمس کس کات یل من پانو کات کر حضرت آدمن کر مناظر بحث میں سے جون کی حضرت آدم یل حضرت آدم ہے کہ نیرت مینس پیغمبر سے کہ نہ دس دے بعد میں ہے کہ نیرت یہ شنو کہاں کات اور سون عقید چھ انبیاء چھ زندہ یہ چھ حیات النبی کیا عقید یہ شنو اس خام کا تو کر معراج کو واقع اگر معراج کو واقع زیان مز رو دی چھ حضورن پرن انبیاء علیہ السلام نماز چھ کس نے ساری مسئلہ حل انبیاء علیہ السلام چھ حیات اور امہ یا امہ ساروی کھت بوڑ حیات اس حضرت نبی پاک اور اتی یہ ہوتا کہ رب العالمین یا جائے یس امن ایک بات نہ کہاں پریشانی چین کہیں مسجد حرام مسجد اقصاص مز کر جمع حضور پڑھنا تمہ نماز پہ حضور کھسان آسمانس مز حضور آسمان مز گھسان کمن سے ملاقات پیغمبر سے ملاقات کہاں پریشانی چین آسان ولی سن کرامت پیغمبر سن موز ہیکن سے پریشان عقل سے سمجھت کہ لیکن مانون چی دپان سن مقدم صبن کھیو اکہ دہ ژتجہن گر اکوٹے بت کسن کرن صاف گو ژتجہن کرن کت کنہ کھی وچھو تھی پیغمبر کت موسی علیہ السلام پن قبر مز موجود مسجد اقصاص مز موجود اور شیمس آسمانس پہ موجود یل رب العالمین یس ات ہن سے انکار کرتھ تو وون مے سوری عقل ہور ات مہ کر انکار کہین بہرحال حضور علیہ السلام سائے مسجد اقصاص مز پڑھنوک نماز اور مسجد اقصاص مز بت تعارف کیا کور آدم و تم کور تعارف ابراہیم کور پن تعارف سلیمان کور پن تعارف موسیٰ علیہ السلام کور پن تعارف عیسیٰ علیہ السلام کور سور تو تعارف سہ بجو امام صبح کوشش سما ون تھی معراج رات ات لگ رات ات لگن دہ رز بیان کر اکس رات مز کیا گھس مسئلہ حل میون اخ گنٹ کت پوش ات ہک گھت وچ زمین سے پہ کت مے سٹرو سٹرو مے کور زیادہ جھوٹا کیتن حضور علیہ السلام سائے مسجد اقصاص مز اور ات پہ آو حضور علیہ السلام کھلن کت کت ات آو کر لفٹ استعمال کیا کرنا ہوتی کیا اس برا ات کیا لفٹ کیوں تو تھی ہیکو سمجھتے کہین تین وات کس طرح مکلیا تہ ٹائم البتہ آج لوگ بحث کران حضور علیہ السلام آیا دیدار کرت کن چو کیو پریشانی یہ کس مشکل باسان سون عقید دیدار کرت دیدار کرت وہ کیا بہ دمت دلیل ات وچن تیوت بوڑ مسئلہ کہین تین ہاں قرآن چھ ونان یور خدا صبس ہیک نہ وچت کہاں قرآن کیا ونان خدا صبس ہیک نہ وچت کہاں قرآن ونان یل حضرت موسی تہ ویا مے ہائے تو دوپہ رب نا سہ نہ ہیک نہ وچت لن ترانی سہ ہیک نہ وچت مے کیت لیکن یاد سہ گو نمو اچھو یت دنیا مز یس نم دنیا گو بون وست یا نم دنیا گو ہور کس یا اچھ گیس بند ہیک وچت یہ کیا وچت مشکات مجھ حدیث حضورن وچ خوابس مز حضرت اللہ
یِمو دوٚپ أچھ گٔے بنٛد مرنہٕ پتہٕ وٕچھو سٲری انسان وجوٗہن یومز ناظر الی ربہا ناظر ربس وٕچھن اور حضوٗر ییٚلہِ وٕچھان سُہ چھِنہٕ ییٚتہِ وٕچھان سُہ کَتہِ وٕچھان چھِ ہیٚر اَتھٮ۪ن اِشکالا پِشکالا بُخاری منٛز چھِ صاف موٗجوٗد ٲخری پارِ منٛز موٗجوٗد لاش حِصس منٛز ثم دنا فتد اللہ تَتھ چھِ اَتھ تشیٖر نہ ثم پتہٕ گٔیم قریٖب ثم پتہٕ گٔے قریٖب کوٗتاہ واریاہ قریٖب پکانا کاو کو سین اوا دنا پتہٕ کوٗتاہ نہ یوٗت یُس زَن کمانن بیٚیہِ اَمہِ کھۄتہٕ تہِ قریٖب اَمہِ کھۄتہٕ تہِ بُخاری منٛز چھِ لیکھِتھ ثم دن الجبار پتہٕ گوٚو خۄدا قریٖب پنٛنِس پیغمبرس علامہ نووی چھِ لیکھان شریٖم جمہوٗر علما چھِ وَنان جمہوٗر علما چھِ وَنان دیٖدار کٔرِتھ آیہِ حضرت اللہ جل شانوا جمہوٗر علما چھِ وَنان یہاں کینٛہہ حضرات صاحب صٲب حضرت عائشہ صدیٖقہ انکار کران حضرت وایو وغیرہ انکار کران لیکن حضرت عبداللہ ابن عباس یُس زَن ساروی کھۄتہٕ زیادٕ قرآن زانن وول اوس سُہ چھُ وَنان میون پیغمبر آو دیٖدار اور تتھ بارس منٛز چھِ سٲنۍ علما اکھ لیکھان اکھ نُقطہٕ اکھ تٔتھۍ پٮ۪ٹھ کرٕ بہٕ ختم اکھ نُقطہٕ لیکھان چھِ کہِ ییٚلہِ حضوٗر اسلام یورٕ کھٔتۍ گۄڈنِکِس آسمانس سمکھے اکھ حضرت آدم لاسٹکِس آسمانس سمکھے حضرت ابراہیم شیٚمِس آسمانو حضرت موسیٰ ییٚلہِ حضوٗر واپس آے واپسس منٛز کُس سمکھِ گۄڈٕنٮ۪تھ حضرت ابراہیم ابراہیم ونیس نہ گوٚبُر کیٛاہ کوٚرو تتہِ کیٛاہ دٔلیٖل کیٛاہ دیُتنو کُنے چھِنہٕ لیکھِتھ ییٚلہِ شیٚمِس وٲتۍ موسیٰ ووٚنُس ژٕ کیٛاہ دیُتنو ہے مےٚ حظ دِژ اتھ پنٛژاہ نماز ہیٚو دوٚپمَس واپس واپس میٲنِس اُمتس آز زُے تِمو ووٚن حظ بہٕ وٲلِتھ یہِ چھُ بُخاری ہُنٛد ترجمہٕ یِمو ووٚن حظ بہٕ کیٛاہ ژےٚ کَتہِ مانے پنٛژاہ اللہ والنے چھُٹی گژھِ پانے تِمن چھِ کٲمٕے کرٕنۍ کینٛہہ واپس تخفیٖف کرنایہِ حضوٗر گٔے واپس پانٛژھ نماز معاف بہٕ کٔژ روزٕ پانٛژھ تٲجی دوٚپمَس بیٚیہِ واپس نَیہِ پھیٖرِ سوٗزُکھ واپس کٔژ پھیٖر نَیہِ پھیٖرِ سوٗز وۄنۍ کٔژ گٔے کَم پانٛژھ تٲجی بیٚیہِ وَنان ہے موسیٰ اکھ راوُنٛڈ دِتہٕ بیٚیہِ دوٚپمَس نا اَتہِ گژھان پانٛژھ معاف بہٕ ہا گژھان مےٚ کیٛاہ شرم بہٕ رَیِم نہٕ واپس بہٕ سانیو محدثیٖنو کوٚر سوال اَتھ خٲطرٕ کَڑان حضرت اِبراہیٖمَن کیٛازِ سوٗز نہٕ واپس یہِ کٔمۍ سوٗز واپس موسیٰ دَپان یُتُے یوت کانٛہہ سٲنۍ نُقطہٕ لیکھان اَتھ بارس منٛز حضرت موسیٰ نبی علیہ السلام ییٚلہِ تورس پٮ۪ٹھ رۄبَس وَنان چھُ رۄبی ارنی انظر الیک رۄبا پَنُن دیٖدار ہاو تا پَنُن دیٖدار کَرُن موسیٰ ییٚلہِ موسیٰ مُناجات کَران چھُ رۄبَس سۭتۍ کَران چھُ مُناجات کَتھ کَران چھِ موسیٰ ہَسا آو مَزٕ یِمَن کَتھَن منٛز دوٚپمَس رۄبا چانَن کَتھَن کوٗتاہ مَزٕ تَلہ یہِ پَردٕ تھوٚل بہٕ وٕچھ اَتھ ژٕ کیُتھ ہیٚو دوٚپ نہ نہ ژٕ نہ وٕچھَکھ نہٕ لَن تَرانی ہو ژٕ نہ وٕچھَکھ نہٕ ہے دوٚپمَس رۄبا نا پیغمبر ہیٚکہِ ضِد کٔرِتھ ژٕ بہٕ ہٮ۪کو نہٕ ضِد کٔرِتھ دوٚپ دوٚپ بہٕ وٕچھَن اَسا دوٚپمَس رۄب بہٕ ترٛاوے پہاڑَس تجلی رَژھ اگر یہِ پَنٕنۍ جاے روٗدٕے تہِ ٹھیٖک اگر نہٕ تیٚلہِ ہٮ۪کہٕ نہٕ وٕچھِتھ قرآن چھِ وَنان فلما تجلا رۄبُ لِل جبل جالہُ دَکا یُتھُے خۄدا تِمَن تجلی ترٛوو پہاڑَے گوٚو وۄنۍ خرا موسیٰ سُہ موسیٰ گوٚو بے ہوش موسیٰ تُلُکھ تۄہہِ وۄژھو تھوٚد تھوٚد زوا وَنٛدے ووٚتھ تھوٚد جبریٖل آو دوٚپمَس یہِ کیٛاہ دوٚپمَس مےٚ نہ روٗد نہٕ حِسابا کِہیٖنۍ تہِ نہٕ سہلٕے دوٚپمَس صُبحن رۄبا پوٚز بہٕ نہ ہٮ۪کہٕ نہٕ وٕچھِتھ ژٕ وُچھ نہٕ موسیٰ نہٕ کینٛہہ لیکِن موسیٰ روز أنٛدٕرۍ کِنۍ یہِ کُس کھُڑ کھُڑ روٗد ہا مےٚ نہ وٕچھ نہٕ خۄدا کینٛہہ ہو مےٚ نہ وٕچھ نہٕ خۄدا کینٛہہ ہو چھُنا کٲنٛسہِ آسان مول سفرَس منٛز آسان مول مَران أمِس روزان عُمرٕے أنٛدرٕ کِنۍ کُس بابوٗ چھُم نہٕ مَران یہِ زِ کینٛہہ ہے بہٕ نہ اوسُس نہٕ چٲنِس خاندرَس منٛز کینٛہہ یہِ موسیٰ روز کھُڑ کھُڑ کُس مےٚ وٕچھ نہٕ کُس اچھا ییٚکیٛاہ مۄکلو مےٚ مۄکلو شُراہ مِنَٹ گٔے نہٕ کینٛہہ پانٛژھ مِنَٹ گٔے علاوٕ مَسلہٕ چھُ موسیٰ علیہ السلامہٕ کیٛاہ ووٚنَس کھُڑ کھُڑ روٗد موسیٰ حظ گوٚو نہٕ دیٖدار نصیٖبہٕ کِہیٖنۍ تمہِ پَتہٕ ییٚلہِ حضوٗر اِسلام ہیوٚر کھٔتۍ موسیٰ علما سٲنۍ وَنان چھِ موسیٰ ہَن کوٚر ٹھیٖک اَسہِ کوٚرُن احسان أسۍ سوٗزۍ تٔمۍ کیٛاہ کوٚرُن پنٛژاہ بَدلہٕ کٔژ تھایَن پانٛژھ لیکِن موسیٰ حظ اوسُکھ پَنُن مطلب أمِس اوس دِلہِ منٛز کھُڑ کہٕ مےٚ وٕچھ نہٕ خۄدا صٲب کِہیٖنۍ تہِ نہٕ لیکِن آز کوٚر موسیٰ ہَن تہیا اگر نہٕ مےٚ دُنیاہَس منٛز خۄدا وٕچھ کینٛہہ کَم از کَم آز وٕچھَن بہٕ نَیہِ پھِرِ سُہ یُس خۄدایَس نَیہِ پھِرِ وٕچھِتھ آو تَوَے سوٗز موسیٰ ہَن کٔژِ پھِرِ واپَس نَبے ہَن پَتہٕ بیٛاکھ راوُنٛڈ تَتہِ دِیوس اگر روزنَکھ نماز یا نہٕ روزنَکھ کَم از کَم مےٚ کٔژمہِ پھِرِ گژھِ مُلاقات بہرحال خُلاص گٔے یہِ ہَن یُس زَن یہِ معراج گوٚو واقع اَتھ منٛز چھِ ہر چیٖزَس منٛز سبق لیکِن سورُے چھُ عقلہِ نٮ۪بر نہٕ کینٛہہ عقلہِ ہیوٚر چھُ عقل ہیٚکہِ نہٕ اَتھ اِدراک کٔرِتھ لیکِن اَسہِ چھُ مومِن اَسہِ چھُ مانُن اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ عملہِ ہُنٛد توفیٖق وَ آخرُ دعوانا ان الحمدُ للہ رب العالمین.